السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس ڈاکٹر آفاق مکہ شریف پٮ۪ٹھ۔ بہٕ چھُسو تۄہہِ welcome کران اِن the second session. اکھ سیشن کوٚر اَسہِ راتھ حظ کنڈکٹ۔ آز چھُ 9 اپریل 2026، تہٕ انشاءاللہ آز کرو أسۍ فردر انٹریکشن تِمن سۭتۍ یِم یُہُس انشاءاللہ حجس یِن۔ بِفور أسۍ کرو question answer start, just a brief reminder about Hajj. یُس حج چھُ، Hajj is the fifth pillar of Islam, and for doing Hajj we have some basic prerequisite چھِ۔ بہٕ کَرٕ یہِ grossly divide into three. Number 1 چھُ تَتھ منٛز یِوان، اگر کانٛہہ تہِ نفر، if anybody is mentally fit and adult Muslim. Number 2، اگر کٲنٛسہِ نفرَس مٲلی گُنجٲیِش آسہِ، گوٚو پونٛسہٕ آسَن، he has money to perform Hajj. And number 3 is health. اگر کانٛہہ تہِ نفر ہیلدی چھُ، أمِس خٲطرٕ چھُ اللہ تعالیٰ ہَن فرض کوٚرمُت حج کَرُن۔ یہِ چھُنہٕ ایپلاے گژھان فار اے فیمیل کینٛہہ، ییٚمِس نہٕ محرم سۭتۍ آسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ یہِ فرض گژھان کینٛہہ۔ تو اللہ تعالیٰ ہم سبوں کو مینٹلی فٹ رکھے اور اسلام پہ رکھے۔ So as soon as you have all these three things in you, تۄہہِ پَزِ کوٗشِش کَرٕنۍ، you should try to come for Hajj. کیٛازِکہِ سپوز یُس فاینانشل کنڈِشن آز آسہِ، ہو سکتا پگاہ آسہِ نہٕ کِہیٖنۍ۔ یُس ہیلتھ آز چھِ، ہو سکتا پگاہ آسہِ نہٕ کِہیٖنۍ۔ There are lot of people یِم مینٹلی فٹ تہِ چھِ، ایڈلٹ مُسلِم تہِ چھِ، پونٛسہٕ تہِ چھُکھ، مگر ہیلتھ چھُکھ نہٕ وٕنکیٚنَس کِہیٖنۍ۔ On the other hand, we have seen lot of people یِم مینٹلی فٹ تہِ چھِ، ایڈلٹ تہِ چھِ، ہیلدی تہِ چھِ، مگر تَمہِ ساتہٕ چھِکھ نہٕ پونٛسہٕ کِہیٖنۍ۔ سو the moment ییٚمہِ ساتہٕ أکِس مُسلمانَس یِم ترٛےٚ چیٖز آسَن، أمِس گژھِ حج کَرُن۔ تو جتنے بھی لوگ ہیں، سب سے پہلے آپ کو پریشان ہونے کی کوئی ضرورت نہیں ہے، پریشان نہیں ہونا چاہیے کہ وہاں کیا ہوگا، حج بہت ڈِفِکَلٹ ہوگا، پتہ نہیں وہاں کیسے ارینجمنٹس ہوں گے۔ وٕچھِو، گَرُک کمفٲرٹ چھُنہٕ کُنہِ جایہِ بَنان، لیکن یہ آپ چیز، آپ یہ دماغ میں رکھیں کہ you have been chosen. یہ جو انویٹیشن ہے، یہ آج کا انویٹیشن نہیں، یہ بہت بہت پہلے کا انویٹیشن ہے۔ اینڈ اس باری یہ ہوا ہے کہ you have responded to this invitation. تو جب آپ کا نام سلیکٹ ہو گیا ہے، تو آپ اپنے آپ کو خوش قسمت جانو۔ تو الحمدللہ، الحمدللہ، اس ٹائم پر آپ کے پاس پیسہ بھی ہے کہ آپ حج کر سکتے ہیں، آپ کے پاس صحت بھی ہے، آپ انشاءاللہ حج کے لیے آپ آ رہے ہیں، اور اللہ تعالیٰ نے آپ کو دعوت دی ہے اپنے گھر میں آنے کے لیے۔ تہٕ اس لیے چھُ مینٹلی چھُ تھوڑا حظ سٹرانگ روزُن۔ Don't worry, برونٛہہ ٲسۍ نہٕ، یہ حج تو آج کا نہیں ہے، حج تو صدیوں سے ہو رہا ہے، لیکن آج یہ ہے کہ ڈسٹینسز کم ہیں اور ہیلتھ فیسلٹی بھی بہت اچھی ہے، آپ کے ارینجمنٹس بھی بہت اچھے ہیں، اور الحمدللہ اس سال تھوڑا کلائمیٹ بہتر ہے ایز کمپیئرڈ ٹو جو پہلے تھا۔ It is the best journey of any person in his lifetime. واریاہ نفر چھِ، فزیکل ہیلتھ چھُ یوٗتاہ زیادٕ خراب آسان کہِ تِم چھِنہٕ ہٮ۪کان، واریاہ نفر چھِ آکسیجن ڈِپٮ۪نڈنٹ، واریاہ نفر چھِ آن ڈایلسس۔ الحمدللہ، اگر تُہۍ تِمن کُن وٕچھِو، تُہۍ چھِو far more better off, and this year تُہۍ چھِو چوزن، تُہۍ چھِو نہٕ مطلب کٲنٛسہِ پٔرٹِکیوٗلر نفرٕ سٕنٛدۍ مہمان کینٛہہ، تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ مہمان۔ تہٕ اس لیے چھُو تۄہہِ یُن اللہ تعالیٰ سٕنٛدِس شہرس منٛز، تۄہہِ چھُو مکہ شریف یُن، تۄہہِ چھُو مدینہ پاک یُن۔ تہٕ اس لیے یہِ کینٛہہ تہِ 1 منتھ پیٖریڈ یُس ییٚتہِ چھُو تُہۍ گُزاران، اگر تُہۍ اِنوایٹ چھُو آمُت، تُہُنٛد تہِ چھُ تھوڑا بہت ریسپانس چھُ کرُن کہِ تُہۍ کِتھ پٲٹھۍ چھِو اَتھ ایپروچ کران۔ اَدر دین your documents, یہِ چھُ آمُت وننہٕ کہِ تُہۍ کٔرِو ہر چیٖزٕچ تیٲری کٔرِو تہٕ، بٹ یُس تۄہہِ أنٛدروٗنی یُس چھُ تقویٰ چھُ، سُہ أنِو تُہۍ سۭتۍ۔ یہِ دِیو تۄہہِ زبردست اکھ mental strength and it will help in overcoming ییٖتیٛاہ تہِ تۄہہِ فزیکل پرابلمز چھو۔ Your mental strength is very important. باقی أسۍ کرو کتھ، راتھ کٔر اَسہِ کتھ how to protect oneself from different conditions. Condition چھُ یِہوٚے کہِ climate is the only thing یَتھ نہٕ أسۍ اٮ۪ڈیپٹِڈ چھِ کِہیٖنۍ۔ تَتھ منٛز گژھِ نہٕ عمرہٕچ پرابلم بیسِکلی گژھٕنۍ کِہیٖنۍ، کیٛازِ یہِ چھُنہٕ ٹایم باؤنڈ کِہیٖنۍ۔ اگر تُہۍ عمرہ کرنہٕ خٲطرٕ تَمہِ وقتہٕ چھُو نہٕ تُہۍ فزِکلی چھُو نہٕ تُہۍ اور مٮ۪نٹلی چھُو نہٕ تُہۍ تیار کِہیٖنۍ، تُہۍ چھُو کنٹِنیوٗ کران احرامَس منٛز، تُہۍ چھُو 5 گھنٹہٕ یا 6 گھنٹہٕ پَتہٕ چھُو تُہۍ عمرہ کران۔ عمرہ ییٚمہِ ساتہٕ تُہۍ کٔرِو، تۄہہِ مِلیو تھوڑا بہت اکھ سٹرینٛگتھ، سُہ وہم ہیوٗ ژَلہِ، پٔٹِکیوٗلرلی یِم فٔسٹ ٹایمٲرٕس چھِ۔ گۄڈٕنِکٮ۪ن دۄہَن چھُ آسان، مطلب، یہِ چھُ اَسہِ ییٚتہِ اوبزٔرو کوٚرمُت، یوٗت یوٗت حج چھُ نزدیٖک واتان، تیوٗت تیوٗت چھُ کرٛاوُڈ زیادٕ بڑان۔ اس لیے سپوز تُہۍ چھُو مکہ شریٖفَس منٛز چھُو، یِمَن یِمَن زیارتَن پٮ۪ٹھ گژھُن چھُ، یہِ چھُ گۄڈٕنِکنٕے دۄہَن کَرُن۔ اگر تۄہہِ جمعہ نماز چھُو پَرٕنۍ، یہِ چھُ گۄڈٕنِکٮ۪نٕے دۄہَن منٛز حرم پاکَس منٛز پَرٕنۍ۔ اگر تۄہہِ زیادٕ کھۄتہٕ زیادٕ طواف چھُ کَرُن، یہِ چھُ سٹارٹسٕے منٛز کَرٕنۍ، کیٛازِکہِ وِتھ ٹایم گژھِ ٹریفک تہِ بَڑِ، پٔٹِکیوٗلرلی بہٕ چھُس ٹریفک وَنان کہِ کرٛاوُڈ بَڑِ، مطاف گژھِ زیادٕ کرٛاوڈِڈ، حرم گژھِ زیادٕ کرٛاوڈِڈ۔ بیٚیہِ چھُ یہِ کہِ تۄہہِ چھُو آسان، سپوز تۄہہِ چھُو زٕ بَسٕز چھُو تُہۍ بدلاوان۔ مےٚ کوٚر راتھ رِکوٮ۪سٹ یہِ کہِ بیٹر چھُ you go to Haram twice۔ تُہۍ چھُو ٹارگیٹ کَرُن کہِ تُہۍ چھُو فجر پَران، تُہۍ چھُو مغرب پَران، تُہۍ چھُو عشاء پَران۔ یِم ترٛےٚ نٮ۪ماز اگر تُہۍ ٹارگیٹ کٔرِو، اینڈ باقی یِم تہِ تُہۍ ڈے ٹایم تُہۍ ایوایڈ چھِو کَران، تُہۍ چھُو سَن ایوایڈ کَران، کیٛازِکہِ أسۍ چھِ یَژھان کہِ تُہُنٛد مین ٹارگیٹ یُس چھُ کہِ حج کَرُن، اینڈ حج چھُ عرفاتُک day, that is your main focus۔ تَتھ پٮ۪ٹھ چھُو تۄہہِ مین فوکَس تھاوُن کہِ تۄہہِ چھُو پَنُن پان ہیلدی تھاوُن، ہایڈریٹِڈ تھاوُن، بیٚیہِ چھُ پَنُن پان کَمپوز تھاوُن، پَنٕنۍ یُس تہِ تُہۍ سب گرُپَس منٛز، یُس تُہۍ کَمرَس منٛز تۄہہِ ریسپانسِبٕل کانٛہہ ینٛگ نفر باسہِ، تٔمِس سُہ تہِ اگر کٲنٛسہِ ایلڈرلی سٕنٛز خدمت کَرِ تہٕ تٔمِس تہِ چھُ ڈبل ثواب۔ تہٕ اَننیسیسرلی چھُنہٕ سَن ایکسپوجر چھُ ایوایڈ کَرُن۔ These are your normal days of your stay in مکہ شریٖفَس منٛز۔ باقی گوٚو یہِ کہِ مےٚ کوٚر راتھ تہِ تۄہہِ عرض کہِ گۄڈٕنیُک دۄہ یُس مِنوُک ڈے چھُ، سُہ چھُ واریاہ ایٖزی ڈے آسان۔ یُس نیکسٹ ڈے چھُ عرفاتُک، عرفاتُک تہِ چھُ ایٖزی ڈے آسان، کیٛازِ تُہۍ چھِو فرٛٮ۪ش آسان، تُہۍ چھِو مِنَے پٮ۪ٹھ آسان آمٕتۍ۔ عرفاتَس منٛز چھُ کوٗشِش کَرٕنۍ کہِ تۄہہِ چھُو کَنفاینڈ روزُن پنٛنِس ٹٮ۪نٛٹَس منٛز، تۄہہِ چھُو ہایڈریٹ روزُن، تۄہہِ چھُو نٮ۪بَر نیرُن تَمہِ ساتہٕ زیادٕ کِہیٖنۍ۔ بیٚیہِ چھُ یہِ تۄہہِ دٮ۪ماغَس منٛز گۄڈٕنیتھٕے تھاوُن، اَمہِ سۭتۍ چھُ اَکھ مٮ۪نٹَل اَکھ سٹرٛٮ۪نٛگتھ آسان کہِ اگر تۄہہِ گۄڈَے آسیو کیلکُلیشَن کہِ مےٚ کۭژاہ محنت چھِ کَرٕنۍ۔ تَتھ منٛز چھُ یہِ کہِ سپوز یُس تُہۍ عرفاتُک دۄہ چھُو، تُہۍ چھُو اَتھ عبادت کَران، تَمہِ پَتہٕ چھُو تۄہہِ یہِ پَتہ کہِ نیکسٹ یُس مُزدلفہ چھُ، یُس سُہ نایٹ چھُ، یہِ چھُ تھوڑا محنتٕچ۔ تَمہِ پَتہٕ چھُ یُس رمی خٲطرٕ تُہۍ گژھان چھُو، یہِ چھُ محنتٕچ۔ مگر اَمہِ وقتہٕ چھُ مےٚ بیٚیہِ راتھ تہِ عرض کوٚرمُت کہِ 10 ذی الحجہ گژھِ ایوایڈ کَرُن طواف کرنہٕ خٲطرٕ، کیٛازِکہِ تُہۍ چھِو آلریڈی تھٔکمٕتۍ آسان۔ اَسہِ چھِ میجارٹی آف ہیٖٹ سٹروکس وٕچھمٕتۍ ڈیوٗرِنٛگ that time. تُہۍ ہیٚکِو واپس یِتھ، اِنسان چھُ ہٮ۪کان 10مہِ، 11مہِ یا 12مہِ تہِ چھِ أسۍ ہٮ۪کان طواف کٔرِتھ۔ سو اَتھ منٛز چھُنہٕ کِہیٖنۍ غلط کینٛہہ، کٲنٛسہِ نفرٕ سُنٛد حج گژھِ نہٕ غلط کینٛہہ۔ میجارٹی آف کیجوَلٹی چھِ أسۍ وٕچھان ییٚتہِ مکہَس منٛز کہِ ہر أکِس چھُ دٮ۪ماغَس منٛز کہِ مےٚ ما گوٚو حج غلط۔ مگر سِنس تۄہہِ چھُو واریاہ یِم نفر چھُو، یِم چھُو تۄہہِ گایِڈ کران، یِم ہٮ۪کنو تۄہہِ پراپرلی ؤنِتھ۔ یِمن ہُنٛد کانٹیکٹ نمبر گژھِ ہر وقتہٕ تھاوُن۔ یِمن ہیٚکِو تُہۍ ییٚتہِ پٮ۪ٹھ یِمن سۭتۍ کَتھ کٔرِتھ کہِ یہِ چھا ٹھیٖک، یہِ چھُنہ ٹھیٖک، مطلب لاٹ آف یِم اِشوٗز چھِ۔ باقی یُس میڈِکل رِلیٹِڈ چھُ تہٕ میڈِکل فیسلٹیٖز چھِ واریاہ واریاہ اَصٕل ییٚتہِ، they are well developed and بَڑٕ پیشنٹ فوکسڈ چھُ۔ سُہ چاہے حرمَس منٛز چھُ، ٹُو your surprise بہٕ ہٮ۪کو تۄہہِ یہِ ؤنِتھ کہِ حرمَس منٛز تہِ چھُ اَکھ ہاسپِٹل اَسہِ۔ There is a hospital inside Haram۔ تور کُن چھِنہٕ أسۍ دھیان دِوان کِہیٖنۍ۔ حرمَس منٛز تہِ چھُ ہاسپِٹل، تَتھ چھُ حرمین ہاسپِٹل وَنان۔ حرمَس نیٚبرٕ کَنہِ چھُ ہاسپِٹل یُس ایمرجنسی ہاسپِٹل چھُ، جِیاد ہاسپِٹل چھُ۔ تَمہِ پَتہٕ ییٚتہِ تُہۍ روٗزِو، that is عزیٖزیہ۔ عزیٖزیَس بالکل اپوزِٹ چھُ کِنٛگ عبداللہ میڈِکل سِٹی، ییٚتہِ بہٕ چھُس کٲم کَران۔ So it is also nearby۔ تَمہِ پَتہٕ چھُ تٔتھی سایڈس چھُ سیکیورٹی فورس ہاسپِٹل، تٔتھی نزدیٖک چھُ میٹرنِٹی ہاسپِٹل، تٔتھی نزدیٖک چھُ نوٗر ہاسپِٹل۔ سو یِم سٲری ہاسپِٹل ییٚتہِ تُہۍ روزان چھِو، یِم سٲری ہاسپِٹل چھِ within 2 kilometres of radius۔ یِم چھِ مکہٕکۍ permanent hospitals, but during Hajj time There are hospitals like hospital چھُ عرفاتَس منٛز چھُ hospital, and there is a big hospital in Mina. تِم چھِ پوٗرٕ ؤریَس چھِ تِم بنٛد آسان۔ They operate only during Hajj, and تِمَن ہٕنٛز مین کٲم چھِ آسان ٹُو سٔرو the حاجیٖز۔ تہٕ پٕلس ییٖتیٛاہ تہِ یِم اِنڈین یِم ڈِسپٮ۪نسٔریٖز چھِ، وۄنۍ چھُکھ ریٖسٮ۪نٛٹلی یہِ کوٚرمُت کہِ اگر کانٛہہ تہِ پیشنٛٹ، کانٛہہ بٮ۪مار گژھِ، اِمِجیٹ ریفرل کرن تِم ٹُو ویریَس ہاسپِٹلز۔ اَننیسیسرلی گژھِ نہٕ ڈِسپٮ۪نسٔری گژھُن کِہیٖنۍ کہِ جسٹ because کہِ زنٛگہِ چھُ دگ یا تیُتھ کانٛہہ چیٖز، سُہ گژھِ ایوایِڈ کرُن، کیٛازِ تَتھ منٛز چھُو تُہۍ پَنُن پان ایٚگزٲرٹ کران۔ پرٛڈامِننٹلی گژھِ تۄہہِ فوکس کرُن کہِ پٔزۍ پٲٹھۍ اگر تۄہہِ باسان چھُو تُہۍ چھُو نہٕ ٹھیٖک کِہیٖنۍ، you know your body very well, تَمہِ وقتہٕ گژھِ سیٖک کرُن اکھ میڈیکل ہیلپ۔ بہٕ ہٮ۪کہٕ پَنُن فون نمبر شیئر کٔرِتھ تۄہہِ سۭتۍ۔ اگر کُنہِ وقتہٕ میٛٲنۍ ضروٗرت آسہِ، تُہۍ ہیٚکِو مےٚ فون کٔرِتھ، I can guide you. بہٕ ہٮ۪کہٕ باقین ڈاکٹرن ہُنٛد تہِ تۄہہِ کانٹیکٹ نمبر شیئر کٔرِتھ۔ ییٚتہِ چھُ مکہَس منٛز اَسہِ اکھ مکہ کشمیٖری گرُپ چھُ، ییٖتیٛاہ تہِ کٲشِرۍ یِم مکہَس منٛز چھِ، تِم ییٚتہِ چھِ کٲم کران۔ اَسہِ چھُ واریاہ بوٚڑ بارٕ گرُپ۔ کٲنٛسہِ تہِ حٲجِس کانٛہہ تہِ پرابلم آسہِ، you just have to give us a call. اِنشاء اللہ جناب، أسۍ گژھو حٲضِر۔ پٕلس ییٚتہِ چھُ جدہ گرُپ تہِ چھُ، مگر جدہ گرُپ چھُ پرابلم یہِ کہِ وِتھ کمنٛگ ٹایم چھُ فرام 1st of ذی الحجہ چھِ ریسٹرکشنز گژھان۔ ریسٹرکشن چھِ گژھان یہِ کہِ جدُک نفر ہیٚکہِ نہٕ مکہ یِتھ کِہیٖنۍ۔ میون نمبر چھُ جناب حٲضِر، بیٚیہِ تہِ ہیٚکہٕ بہٕ پنٕنۍ باقی ییٖتیٛاہ تہِ اَسہِ یِم دوس چھِ، یِم کٲشِرۍ چھِ، تِمن ہُنٛد نمبر تہِ تھاوٕ بہٕ شیئر کٔرِتھ۔ اگر کُنہِ وقتہٕ کانٛہہ تہِ ایسسٹنس آسہِ ضوٚرتھ، تہٕ تُہۍ چھُو، مےٚ ووٚن سٹارٹس منٛز، تُہۍ چھُو ضیوف الرحمان، you are guests of Allah and we are here to serve you. اتھ منٛز چھُنہٕ اَسہِ یہِ کہِ أسۍ چھِ، we are doing it for Allah. تہٕ بیٚیہِ اگر کانٛہہ سوال آسہِ تۄہہِ کرُن، تہٕ you can ask. السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ حٲج صٲبن ترٛاوٕ بہٕ مایِک یَلہٕ۔ اَمہِ برٛونٛہہ ٲسۍ کینٛژھو حٲج صٲبو کینٛہہ سوال سوٗزمٕتۍ مےٚ واٹس ایپس پٮ۪ٹھ۔ تہٕ بہٕ سَر تۄہہِ تِمے، تَمہِ پَتہٕ ترٛاوٕ بہٕ یِمن حظ مایِک یَلہٕ، ٹھیٖک چھِ حظ؟ اہن حظ، ٹھیٖک چھُ۔ جزاک اللہ سر، اللہ تعالیٰ تھٲینو سلامت۔ سوال چھُ کہِ یِم چھِ پرٛژھان کہِ شدید گرمی میں جس انسان کو کشمیر میں کلہٕ دود أمِس گژھان چھُ کٔشیٖرِ منٛز گرمہٕ سۭتۍ، کُنہِ ساتہٕ چھِ اُلٹی تہِ یِوان گرمہٕ سۭتۍ، تہٕ حج تہٕ عمرہ وِزِ کیٛاہ احتیاط پَزِ تٔمِس کَرُن؟ وٕچھِو، ویسے چھُ مےٚ، یہِ اوس راتھ تہِ کریو یہِ ڈِسکس یہِ کہِ کٲشرِس چھُ تھوڑا بہت گرم تھوڑا زیادٕ پہن پوران ایز کمپیٲرڈ ٹُو یِم باقی نیشنلٹیٖز چھِ یا باقی آوُٹ سایڈ کشمیٖر چھُ۔ تہٕ نارمل کلہٕ دود چھُنہٕ، it is not life threatening. Normal کلہٕ دود یُس کرِ گرمہٕ سۭتۍ، تَمہِ سۭتۍ چھُنہٕ اِنسان، مطلب، خۄدا رٔچھِن، تَمہِ سۭتۍ چھُنہٕ کانٛہہ، it is not a serious matter. Normal کلہٕ دودس منٛز چھُ سِمپل اکھ چیٖز یہِ کہِ أسۍ چھِ ہٮ۪کان کلس آبہٕ دٔج لگٲیِتھ، أسۍ چھِ ٹوٗپۍ کران یوٗز، اَسہِ چھُ ایوایڈ کرُن sun exposure, and majority of time چھُ اَسہِ روزُن، اَسہِ چھُ روزُن اِن اے شیڈ۔ اگر أسۍ وٕچھو، سپوز یُس تۄہہِ عزیزیَس منٛز تۄہہِ ایکامڈیشن چھُ، سُہ چھُ ایئر کنڈِشنڈ ایکامڈیشن، تَتہِ چھُنہٕ گرم کِہیٖنۍ، سُہ چھُ اُلٹہٕ، تَتہِ چھُ ٹھنڈی زیادٕ آسان۔ یِم زٕ بس یِم تُہۍ بدلاوان چھِو، یِم تہِ چھِ ایئر کنڈِشن۔ تَمہِ پَتہٕ چھُ 5 مِنٹَن ہٕنٛز ڈِسٹنس، ییٚمہِ ساتہٕ تُہۍ وَسان چھِو فرام سیکنڈ بس، تَمہِ پَتہٕ چھُ حرم گژھان۔ حرمَس منٛز چھُ یوٗت تیز اے سی آسان، تَمِچ اے سی یِچ تۭر چھِ نٮ۪بر تہِ آسان۔ تو اس لیے پرڈامننٹلی چھِنہٕ تیٖژ، آن ریگولر ڈیز چھِنہٕ آسان زیادٕ گرمی چھَنہٕ لگان کِہیٖنۍ۔ وۄنۍ گوٚو آ، حجس منٛز چھُ یہِ، تہٕ تَتھ خٲطرٕ چھُ تھوڑا بہت مینٹلی چھُ تھوڑا سٹرانگ روزُن۔ تَوَے ووٚن مےٚ کہِ مینٹل سٹرینگتھ چھِ بَڑٕ امپارٹنٹ۔ بیٚیہِ چھُ یہِ اکھ چیٖز تہِ وٕچھُن کہِ آپ کو حج کے بدلے میں کیا مل رہا ہے؟ تو آپ کو حج کے بدلے میں جنت مل رہی ہے۔ تو اگر آپ کو حج کے بدلے میں جنت ملے تو تھوڑا بہت کٔرِو کلہٕ دود تہِ برداشت، اَتھ چھُنہٕ پرابلم کِہیٖنۍ۔ It is not a serious matter. احتیاط خٲطرٕ کیٛاہ کرن؟ بس تاپس، ڈائریکٹ تاپ چھُ ایوایڈ کرُن۔ ڈائریکٹ تاپ چھُ ایوایڈ کرُن۔ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ یہِ کہِ ییٖتیٛاہ تہِ ییٚتہِ، سپوز، اگر تُہۍ وٕچھِو، سعودیٖز چھِ، سعودیٖز ہُنٛد یُس ڈریس کیٛاہ چھُ، تِم چھِ لگاوان وایٹ، وایٹ کلرُک چھِ تِم توپ لگاوان، بیٚیہِ چھِ تِم پٮ۪ٹھ لگاوان، چھِ تِم کور لگاوان۔ بٹ بیسِکلی سُہ کور چھُ اکھ ٹریڈِشن۔ ٹریڈِشن آیہِ کِتھ پٲٹھۍ؟ ٹریڈِشن آیہِ اکھ ضروٗرتہٕ سۭتۍ، توے چھِ تِم کور کران۔ یوٗت کم ایکسپوجر آسہِ of sun، تیوٗت چھُ better for overall health. دوٚیِم سوال چھُ یِمو پرٛژھمُت سر، یُس بیٛاکھ کوسچن چھُ یِمو پرٛژھمُت، سُہ چھُ کہِ ییٚلہِ اِنسان یِمن جاین آسہِ، سپوز مینا چھُ، عرفات چھُ یا باقٕے جایہِ چھِ، تہٕ اگر وزن زیادٕ آسہِ أکِس اِنسانس، مطلب اوور ویٹ آسہِ، تہٕ أمِس کٕمن چیٖزن ہُنٛد خیال چھُ تھاوُن؟ وٕچھِو، یُس اوور ویٹ چھُ، اگر أمِس کانٛہہ ہیلپر سۭتۍ چھُ، سُہ ہیلپر ٲسِن أمِس بچہٕ ٲسِنَس سۭتۍ، یا برٛدر ٲسِن کانٛہہ سۭتۍ، یا نیٚچوٗ آسہِ سۭتۍ، کوٗشِش چھِ کَرٕنۍ کہِ یُس تہِ حٲج گژھِ، تٔمِس گژھِ پَکنَس منٛز ڈِفِکَلٹی، اگر اوور ویٹ آسہِ۔ کیٛازِ سُہ آسہِ نہٕ ویسے تہِ نہٕ پَکان کِہیٖنۍ، اینڈ پَکُن چھُ حجَس منٛز۔ مےٚ کوٚر راتھ تہِ تۄہہِ سۭتۍ عرض یی کہِ میجارٹی آف ہیٖٹ سٹروک چھِ اَسہِ وٕچھمُت دۄن چیٖزَن سۭتۍ۔ اَکھ گوٚو سَن ایٚکسپوجَر، بیٚیہِ گوٚو ایٚگزرشَن۔ ایٚگزٲرٹ چھِ سٲری کَران، مگر اگر نہٕ ایٚڈیپٹ چھُ آسان کانٛہہ نفر، چھُنہٕ آسان، ایٚڈیپٹ چھُنہٕ تٔمۍ آسان کوٚرمُت پان پان کِہیٖنۍ۔ وۄنۍ ییٚمِس وزن زیادٕ آسہِ، سُہ چھُ آٹومیٹِکلی، سُہ چھُنہٕ آسان زیادٕ، تٔمۍ چھُنہٕ آسان پوٚکمُت کِہیٖنۍ۔ اینڈ آن این ایوریج چھُ حجس منٛز واریاہ پکُن۔ اس لیے اگر تۄہہِ کانٛہہ ہیلپر سۭتۍ آسہِ، ویٖل چیر گژھِ تۄہہِ تُلٕنۍ، ویٖل چیر ہیٚکِو تُہۍ، آپ خرید بھی سکتے ہیں ویٖل چیر، سُہ ہیٚکِو تُہۍ پوٗرٕ حجس منٛز یوٗز تہِ کٔرِتھ۔ تَتھ چھُ ویٖل چیرَس اَکھ کُنہِ ساتہٕ فٲیدٕ تہِ گژھان۔ اَکھ گوٚو یہِ کہِ یُس یہِ نفر چھُ، ییٚمِس وزن زیادٕ چھُ، اَکھ چھُ سُہ تہِ بیٚہوان تَتھ منٛز۔ نمبر 2 چھُ، اگر کینٛہہ سامان تہِ آسہِ، سُہ تہِ چھُ ہینٛگ گژھان۔ بیٚیہِ چھِ سڑکہٕ چھِ سموٗتھ، یہِ چھُنہٕ پہاڑس کھسُن کِہیٖنۍ، so roads are fine, wheel chair ہیٚکہِ ایٖزِلی موٗو کٔرِتھ۔ سو یہِ چھِ میٛٲنۍ رِکَمٮ۪نٛڈیشَن، اگر کانٛہہ نفر یُس اوٚوَر ویٹ آسہِ، تٔمِس اگر ہیٚلپ آسہِ، سُہ گژھِ ویٖل چیر ایٚکسیس یوٗز کَرُن۔ ماشاء اللہ سر، وۄنۍ ترٛاوٕ بہٕ یِمن پارٹِسپٮ۪نٛٹَن ہٕنٛز مایِک یَلہٕ۔ اگر یِمن سوال آسہِ، تِم ہٮ۪کن پرٛژھِتھ۔ اکھ اکھ کٔرِتھ پرٛژھزیو تُہۍ پنٕنۍ کوسچنز حظ۔ بیٚیہِ اگر یِمن سوالن آلریڈی جواب چھُ آمُت دِنہٕ، تِمن کٔرۍزیو کوٗشِش حظ تِم بار بار نہ پرٛژھٕنۍ۔ اہن حظ، بسم اللہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضور، عرض اوس یہِ چیٖز کہِ ییٚتہِ چھِ، اگر أسۍ مسجد منٛز چھِ نٮ۪ماز پران حظ۔ اہن حظ۔ تہٕ پتہٕ یِوان چھِ کٲنٛسہِ، یِوان چھِ نۄقصیر یا کٲنٛسہِ یِوان چھِ پتہٕ خوٗن حظ۔ سُہ چھُ ؤلۍ ؤلۍ نٮ۪ماز ژٹان تہٕ سُہ چھُ تتھ کران خوٗنٕچ جاے صاف تہٕ گژھان چھُ پاک حظ۔ وۄنۍ اگر أسۍ آسو مطلب کُنہِ جایہِ جمع غفیٖرس منٛز، حرم شریٖفس منٛز، برٛونٛہمِس صفس یا بیٚیہِ کُنہِ جایہِ آسو أسۍ حظ، پتہٕ اگر انفارچُنیٹلی مطلب بلڈ آو کُنہِ جایہِ یا کینٛہہ نۄقصیر آیہِ پیٚیہِ احرامس پٮ۪ٹھ پیٚیہِ حظ، تتھ بارس منٛز کیٛاہ تُہُنٛد حظ یہِ؟ وٕچھِو، گۄڈٕنیُکُے چیٖز چھُ کہِ اگر، اَتھ چھِ وَنان، اگر بہتا ہوا خوٗن ہوگا، تہٕ تَمہِ سۭتۍ چھُ وضوٗ پھُٹان۔ علماء ہٮ۪کَن تۄہہِ بہتر ؤنِتھ اَتھ بارَس منٛز، اگر خوٗن بہہِ، تَمہِ سۭتۍ چھُ وضوٗ پھُٹان۔ تہٕ اکثر چھُ اَسہِ گۄڈٕنیتھٕے چھُ تۄہہِ نٮ۪ماز ژَٹٕنۍ اَتھ جایہِ۔ چھِ حظ ٹھیٖک؟ ٹھیٖک حظ۔ نٮ۪ماز چھِ ژَٹُن، تۄہہِ چھُ سایڈَس، اینڈ سایڈَس چھُ، سُہ چاہے زمزم آسہِ تَتھ جایہِ، یا تَتھ جایہِ چھُ زمزم وَرٲے تہِ چھُ اَتہِ وضوٗ کَرنہٕ خٲطرٕ چھِ حرم شریٖفَس منٛز واریاہ جایہِ۔ ٹھیٖک حظ۔ تَمہِ پَتہٕ چھُ أسۍ کُنہِ ساتہٕ پریشان گژھان کہِ نَستہِ تہِ آو خوٗن، گۄڈٕنیتھٕے چھُ رِکَگنایز کَرُن، یہِ چھُوا تۄہہِ رایٹ سایڈٕ یِوان خوٗن کِنہٕ لیفٹ سایڈ چھا خوٗن یِوان؟ اگر let suppose یہِ چھُ رایٹ سایڈ خوٗن یِوان۔ اگر رایٹ سایڈ چھُ خوٗن یِوان، گۄڈٕنیتھٕے چھِ کٲم کَرٕنۍ، کم سے کم چھُ 5 مِنٹَن چھُ یہِ نَس چھِ بنٛد کَرٕنۍ۔ 5 مِنٹَن چھِ بنٛد کَرٕنۍ۔ اہن حظ، اَکہِ اَتھٕ کَرُن حظ بنٛد۔ آ، یہِ چھُ اَکہِ اَتھٕ کَرُن حظ بنٛد، اَکہِ اَتھٕ تھوٚو یِتھَے کٔنۍ حظ۔ بِلکُل۔ تَمہِ پَتہٕ چھُ یہِ کم سے کم 5 مِنٹَن۔ یہِ چھُنہٕ 5 مِنٹَن چھُنہٕ یہِ وٕچھُن کِہیٖنۍ کہِ یہِ چھا وُنہِ تہِ خوٗن یِوان کِنہٕ نہ۔ کم سے کم چھُ 5 مِنٹَن یہِ کَرُن، کیٛاہ چھِ، نَس بنٛد کَرٕنۍ۔ یہِ گوٚو اَکھ چیٖز۔ ٹھیٖک حظ۔ تَمہِ پَتہٕ چھُ بیٛاکھ اَکھ چیٖز کہِ ییٚمِس نفرَس زیادٕ تر یِوان چھُ، مطلب، خوٗن چھُ یِوان نَستہِ کِنۍ، مطلب، کرٛانِکلی چھُ گژھان، تٔمِس چھُ اَکھ چیٖز کٲم حظ کَرٕنۍ، تٔمِس گژھِ چَندَس منٛز آٹریوِن نیزل ڈرٛاپ ضروٗری تھاوُن۔ ٹھیٖک حظ۔ آٹریوِن نیزل ڈرٛاپٕس گوٚژھ ضروٗری تھاوُن۔ ییٚمہِ ساتہٕ خوٗن آو، گۄڈٕنیتھٕے کٔر تۄہہِ نَس بنٛد۔ ییٚمہِ ساتہٕ خوٗن رُکیٛاو، تَمہِ پَتہٕ گژھن آٹریوِنٕکۍ زٕ قطرٕ ترٛاوٕنۍ، بیٚیہِ گژھِ بنٛد کَرُن فار 5 مِنٹس۔ اِنشاء اللہ، اِنشاء اللہ، خوٗن رُکہِ حظ۔ بیٚیہِ احرام گژھِ نہٕ اَمہِ سۭتۍ ناپاک کینٛہہ۔ احرام گژھِ نہٕ ناپاک، مگر وضو چھُ پھُٹان، آپ کو وضو دوبارہ کرنا۔ بالکل، وضو کرنا، آپ کو احرام کو کوئی پرابلم نہیں ہونی چاہیے۔ اوکے سر، شُکریہ سر، شُکریہ۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام ورحمۃ اللہ۔ مےٚ حظ چھِ مَدر، أمِس چھُ جوش گژھان، یہِ کیٛاہ کَرِ تَمہِ ساتہٕ؟ جوش کَمہِ سۭتۍ چھُ گژھان؟ گرمی سۭتۍ ہا؟ اَوا، اَوا، گرمہٕ سۭتۍ چھُ گژھان أمِس جوش۔ وٕچھِو، أمِس چھُ اکثر گژھان، اگر یہِ یِتھ پٲٹھۍ تہِ آسہِ، أمِس چھُ اکثر گژھان۔ وٕچھِو، گۄڈٕنیُکُے چیٖز چھُ یہِ کہِ ییٖتیٛاہ تہِ سپوز مستوٗرات چھُ، اَسہِ چھُ اِمپاٹنٹ، اَسہِ چھُ وٕچھُن کہِ أسۍ کُس ڈرٛٮ۪س چھُ لگاوان، أسۍ کیٛاہ ڈرٛٮ۪س چھُ لگاوان۔ ییٚمہِ ساتہٕ أسۍ مکہَس منٛز چھِ یا مدیٖنَس منٛز چھِ، اَمہِ ساتہٕ گژھِ زیادٕ تر کوٗشِش کَرٕنۍ کہِ کاٹن بیسڈ گژھِ لاگُن، سوٗٹ گژھِ کاٹن بیسڈ لگاوُن۔ اَتھ پٮ۪ٹھ ہٮ۪کو أسۍ عبایا لگٲوِتھ، مگر زیادٕ تر گژھِ کاٹن بیسڈ لگاوُن۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، بہٕ چھُس ڈایبِٹِک حظ، مےٚ چھُ یِوان زٲلۍ حظ یِوان۔ کیٛاہ حظ؟ بہٕ چھُس ڈایبِٹِک حظ، مےٚ چھُ یِوان زٲلۍ کھۄرَن، چھُنہٕ حظ یِوان یہِ انفیکشن، فنگس۔ اچھا، تۄہہِ چھُو فنگل انفیکشن گژھان، سُہ زالٮ۪ن منٛز چھُ تۄہہِ فنگل، تۄہہِ چھُو وایِٹ ہیوٗ چھُو تۄہہِ اَتہِ آسان یِم گٔمٕتۍ۔ اہن حظ، آ، وایِٹ ہی آسان۔ آ، تُہۍ کٔرِو کٲم، یُس یہِ زیتوٗن تیٖل چھُ، حالانکہِ زیتوٗن تیٖل چھُ ییٚتہِ تہِ پیور، تُہۍ کٔرۍزیو کٲم، اینٹی فنگل تہِ چھِ واریاہ نفر یوٗز کران، مگر اینٹی فنگل یوٗز کرنہٕ پتہٕ تہِ چھُ تَمہِ پتہٕ بیٚیہِ یِم فنگل بیٚیہِ چھِ یِم یِوان پتہٕ، اہن حظ۔ یِم چھِ بیٚیہِ واپس یِوان۔ اَتھ منٛز چھُ زٕ چیٖز تھاوٕنۍ اَسہِ دٮ۪ماغس منٛز۔ اَکھ گوٚو یہِ کہِ یہِ کھۄر گژھِ ڈرٛاے روزُن۔ اَتھ خٲطرٕ چھُ، کھۄرَس خٲطرٕ چھُ تۄہہِ سیپریٹ اَکھ ٹاوٮ۪ل تھاوٕنۍ۔ ییٚمہِ ساتہٕ تُہۍ وضوٗ کٔرِو، یہِ کھۄر گژھِ بیٚیہِ یُس یہِ ایریا چھُ، یہِ چھُ خۄشٕک کَرُن۔ اَمہِ خۄشٕک کَرنہٕ پَتہٕ چھُ اَتھ زیتوٗن تیٖل لَگاوُن۔ اگر تُہۍ زیتوٗن تیٖل کنٹِنیوسلی تھٲیِو لَگٲوِتھ، اِنشاءاللہ، اِنشاءاللہ، یہِ انفیکشن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ اَسہِ حظ اوس، تۄہہِ ؤنِو نا، أسۍ دِمو نمبر، پَنُن نمبر دِمو۔ آ، بہٕ دِمہٕ، أسۍ کَرو، فیاض صٲبَس وَنہٕ بہٕ تہٕ یہِ کَرو شیئر حظ تۄہہِ سۭتۍ نمبر سارنٕے سۭتۍ حظ۔ جزاک اللہ، جزاک اللہ۔ السلام علیکم۔ السلام علیکم ڈاکٹر صٲب۔ السلام علیکم۔ ڈاکٹر صٲب، مےٚ ؤنۍ تو سر، یہِ ہسا یہِ، اَسہِ کیٛاہ، یہِ ہسا یہِ، أسۍ ہٮ۪کوا یہِ فٔسٹ ایڈ، یہِ ہسا یہِ وِدآوُٹ پرٛسکرٛپشن اور نِتھ سر، یہِ ہسا یہِ کٔرِتھ بیگَس منٛز اور؟ تَتھ فٔسٹ ایڈَس منٛز کیٛاہ آسہِ؟ سر، تَتھ منٛز آسہِ زیادٕ کھۄتہٕ زیادٕ پینٹاپرازول آسہِ، یہِ آسہِ اونڈاسیٹران آسہِ، یہِ ایماکسِلِن پوٹیشیم کلیوینیٹ آسہِ اکھ سٹرپ، یہِ آسہِ یہِ پیراسٹمال اکھ سٹرپ آسہِ سر۔ یہِ زیادٕ کھۄتہٕ زیادٕ آسہِ یِمے اکھ سٹرپ سر، یا بیٚیہِ آسہِ ڈایکلوفِنیک سر آسہِ۔ تۄہہِ چھُنہٕ کٕہٕنۍ پرابلم، تُہۍ ہیٚکِو یہِ کِٹ أنِتھ سۭتۍ۔ چلو شُکریہ، نوٲزی سر، نوٲزی سر۔ مےٚ دوٚپ پرٛسکرٛپشن ما چھِ الاوُڈ تہٕ پتہٕ ما کرن بنٛد اَتہِ پٮ۪ٹھ واپس ما سوزن۔ شُکریہ، نوٲزی۔ نہ، نہ، نہ۔ السلام علیکم۔ وعلیکم السلام۔ آ، ڈاکٹر صٲب، مےٚ حظ چھِ مدر، یہِ چھِ کھٮ۪وان بی پی دوا حظ۔ اچھا۔ تہٕ ORS ہیٚکہِ حظ یہِ چٮ۪تھ؟ یہِ کوتاہ ORS چیٚیہِ دۄہس حظ؟ وٕچھِو، بلڈ پریشر چھا یِمن نارمل روزان؟ اہن حظ، آ، یہِ چھِ کھٮ۪وان ایملاک 10 حظ تَتھ۔ تَتھ چھُنہٕ پرابلم کِہیٖنۍ، ORS ہٮ۪کن یِم چٮ۪تھ۔ کوتاہ حظ چٮ۪ن یِم دۄہس ORS؟ وٕچھِو، یہِ چھُ سورُے ڈِپٮ۪نٛڈ کران، یہِ چھُ دَپان چھُ ساروی کھۄتہٕ زیادٕ اِنڈِکیٹر کُس چھُ ڈِہایڈریشنٕچ۔ ڈِہایڈریشن گوٚو کہِ اگر جسمس منٛز آب کم گژھِ، یہِ کِتھ پٲٹھۍ لگہِ پتہ؟ یہِ چھِ زیوِ سۭتۍ لگان پتہ۔ اگر تُہۍ زیوِ کُن وٕچھِو، ییٚمہِ ساتہٕ یہِ زٮ۪و ڈرٛاے ہیوٗ باسہِ، اَمیُک مطلب گوٚو یہِ چھِ ڈِہایڈریشن چھُ۔ چھا ٹھیٖک؟ اہن حظ۔ سُہ ڈِہایڈریشن، یہِ زٮ۪و گژھِ نہٕ، یہِ گژھِ بالکل روزٕنۍ ہر وقتہٕ، اَتھ گژھِ نمی روزٕنۍ، یہِ گژھِ نہٕ خۄشٕک گژھٕنۍ کِہیٖنۍ۔ اگر ییٚمہِ ساتہٕ تۄہہِ باسان چھُ ڈِہایڈریشن چھُ، تَمہِ ساتہٕ ہٮ۪کن یِم ORS چٮ۪تھ۔ تَتھ چھُنہٕ کانٛہہ پٔرٹِکیوٗلرلی نمبر کٕہٕنۍ۔ یِتھ پٲٹھۍ ترٛیش چھُنہٕ کانٛہہ نمبر کینٛہہ کہِ کۭژاہ ترٛیش۔ آ، یہِ چھُ زٮ۪و وٕچھِنۍ۔ اگر تۄہہِ چھُو باسان ڈِہایڈریشن چھُ یِمن گژھان، یِمن پزِ ORS یا ترٛیش چیٚنۍ۔ ڈاکٹر صٲب، السلام علیکم۔ بہٕ حظ چھُس diabetic as well as hypertensive۔ بہٕ ہٮ۪کا ORS تہٕ یا الیکٹرولایٹس حظ چٮ۪تھ؟ آ، تُہۍ ہیٚکِو الیکٹرولایٹ چٮ۪تھ، کٕہٕنۍ پرابلم چھِنہٕ کینٛہہ۔ تُہۍ چھِو اِنسُلِن کران کِنہٕ اورل ٹیبلِٹس پٮ۪ٹھ چھِو؟ نہ حظ، نہ، نہ، بہٕ چھُس کھٮ۪وان ٹیبلِٹ حظ مارنِنٛگ اِونِنٛگ۔ ٹھیٖک ہے؟ بس۔ سُہ چھُ روزان رینجس منٛزٕے چھُ آسان، 140 چھُ آسان، 130 چھُ آسان حظ۔ کٕہٕنۍ پرابلم چھِنہٕ کِہیٖنۍ۔ Any blood electrolytes ہٮ۪کو أسۍ چٮ۪تھ حظ؟ تُہۍ ہیٚکِو چٮ۪تھ۔ Any blood sugar between 100 to 200 اگر تُہۍ سفرس منٛز آسہِ، it is not a harmful thing. Okay, okay sir, okay. Thank you sir, thank you. شُکریہ سر، شُکریہ۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ آ حضور، اگر حظ أسۍ حرمہِ پاکس منٛز، اچھا، مسل ریلیکسنٹ کُس حظ روزِ جان حظ، یُس أسۍ ہٮ۪کو ٹیبلِٹ فارمس منٛز تھٲوِتھ ڈیوٗرِنگ سفر، تَمہِ ساتہٕ چھُ باسان اگر کینٛہہ مسل کرٛیمپس یا کینٛہہ آسان، تہٕ مسل ریلیکسنٹ کُس روزِ؟ کیٛازِ ٹیوٗب ہٮ۪کو نہٕ مٔتھِتھ کینٛہہ، تَتھ آسہِ مُشُک وغیرہ، خۄشبوے۔ تہٕ ٹیبلِٹ کُس فارمس منٛز روزِ جان پَہن، یُس تَمہِ ساتہٕ ہٮ۪کو یوٗز کٔرِتھ سُہ تَمہِ ساتہٕ کھٮ۪تھ حظ؟ آ، ٹیوٗب ہیٚکِو نہٕ تُہۍ تَمہِ ساتہٕ یوٗز کٔرِتھ کینٛہہ، ییٚمہِ ساتہٕ تُہۍ احرام کِس حالتس منٛز ٲسِو۔ یَتھ منٛز مُشُک آسہِ، سُہ گوٚو احرام کِس حالتس منٛز۔ احرام۔ بِلکُل، بہٕ چھُس احرام کِس حالتس منٛزٕے وَنان، ڈیوٗرِنگ واک۔ بہٕ چھُس وَنان، ییٚمہِ ساتہٕ أسۍ آسو حج کِس اَتھ منٛز سفرس منٛز، اگر باسیو کرٛیمپ یا کینٛہہ، کانٛہہ ٹیبلِٹ تِژھ کانٛہہ یُس تَمہِ ساتہٕ ہٮ۪کو یوٗز کٔرِتھ۔ وٕچھِو، ڈیوٗرِنگ حج گژھِ نہٕ سُہ مسل ریلیکسنٹ کھیوٚن کینٛہہ، ییٚمہِ سۭتۍ نیٚنٛدٕر حظ پیٚیہِ۔ اہن۔ اکھ ٹیبلِٹ چھِ اَتہِ بَنان، اَتہِ چھِ بَنان اکھ ٹیبلِٹ، تَتھ چھِ وَنان سٔرڈِلِڈ۔ سٔرڈِلِڈ چھُ ٹِزینِڈِن، سُہ چھُ مسل ریلیکسنٹ، مگر تَتھ چھِ پرابلم یہِ کہِ تَتھ چھِ سیڈیشن زیادٕ، تَمہِ سۭتۍ چھِ نیٚنٛدٕر کھسان، اس لیے چھُ سُہ ایوایڈ کَرُن۔ یُس یورے ہٮ۪کو أسۍ نِتھ حظ، یُس یورے ہٮ۪کو نِتھ حظ۔ تۄہہِ چھُ مسل ریلیکسنٹ چھُ یِوان سُہ، مطلب پیرسٹمال چھُ کمبِنیشن آسان یا نِموسلایڈ پلس کلورزوکسِزون چھُ یِوان، سُہ چھُ بیٹر۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صاحب، میری مما جو ہے نا، ان کو حج پہ جانا ہے، ان کو الرجی ہوتی ہے اور UTI ہوتا ہے، تو وہ کیا کرے اس کے لیے؟ گرمی سے اس کو الرجی ہوتی ہے اور UTI۔ کبھی آپ نے کشمیر میں ان کو یورین کا ٹیسٹ تو کرایا ہوگا، اس میں انفیکشن نکلا ہے، لیکن یورین کے ٹیسٹ کے ساتھ کبھی آپ نے ان کو یورین کا کلچر کروایا ہے؟ ہاں ہاں، کروایا ہے سر۔ تو اس میں کوئی بیکٹیریا گرو کیا ہے کسی نے؟ نہیں، ویسا تو نہیں ہوا ہے ایسا۔ آپ دوبارہ وہ چیک کر لو، اگر جو یورین کلچر کبھی کیا ہوگا، آپ دوبارہ چیک کرو کہ اس میں جو کلچر میں کسی بیکٹیریا نے گرو کیا ہے کہ نہیں، اور کون سے اینٹی بایوٹکس ہیں جس کی وجہ سے وہ بیکٹیریا چلا جاتا ہے۔ وہ آپ کو ایک بہتر لیب سے آپ کبھی ایک بار ان کا یورین کلچر کرا لو۔ الرجی کے لیے سمپل آپ ٹیبلٹ ہے، لوراٹیڈین ہے، اس کو آپ یوز کر سکتے ہو، فیکسوفینیڈین کو یوز کر سکتے ہو، وہ تو اورل ٹیبلٹس ہیں۔ یہ الرجی کہیں پورے باڈی میں ہوتی ہے کہ؟ نہیں، یوزولی فیس پہ ان کو الرجی ہوتی ہے سن ایکسپوژر کی وجہ سے۔ سن ایکسپوژر کے لیے ضروری ہے، یہ میں باقی حضرات کو بھی یہ بولوں گا، جیسے میں یہ بول رہا ہوں کہ آپ گاگلز یوز کرو، لیکن سن اسکرین بھی ضروری ہے۔ جو بھی حاجی آتے ہیں ان کو سن اسکرین ضروری یوز کرنی چاہیے، اور جس میں SF مور دین 50 ہوگا۔ اور جو یہ سپوز یہ حرم جائیں گے تو سپوز یہ سر پہ دوپٹہ لیتے ہیں تو ان کو دوپٹے کے اوپر آگے وہ پک آتی ہے، آپ کو پک ان کو یوز کرنی تاکہ فیس کا ایکسپوژر کم ہو جائے۔ جی جی، چلو، okay, thank you. Okay, welcome. السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، مےٚ حظ چھےٚ مِسِز ڈایبِٹِک پیشنٹ، دۄن ٹایمَن دوا کھٮ۪وان، صُبحَس تہِ تہٕ شامَس تہِ۔ یہِ ہیٚکیٛاہ ORS کھٮ۪تھ؟ ORS چھُنہٕ کانٛہہ لِمِٹ کینٛہہ، بٹ تُہۍ اگر سپیسفکلی روٗزِو صرف ORS پٮ۪ٹھ، ساروی کھۄتہٕ بیسٹ چیٖز چھُ ہایڈریٹ کرُن۔ ہایڈریشنس منٛز چھُ بیسٹ ہایڈریشن چھُ واٹر۔ واٹر چھُ بیسٹ ہایڈریشن۔ اہن حظ۔ ہیلو، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ کُنہِ ساتہٕ چھِ اچانک یہِ ہارٹ سٹروکُک باسان خطرٕ اِنسانَس، أمِس کیٛاہ پَزِ اَمہِ ساتہٕ دوا تھاوُن سۭتۍ؟ تُہۍ چھِو ہارٹ اٹیکٕچ کتھ کران؟ اہن حظ۔ تُہۍ ؤنِو مےٚ سِمپٹمز، تَمہِ پتہٕ کرٕ بہٕ کتھ تۄہہِ سۭتۍ۔ کُنہِ ساتہٕ چھُ باسان کَلَس یہِ چکر ہیوٗ وغیرہ کینٛہہ چھُ گژھان تہٕ أمِس زَن آسہِ یہِ سٹروکُک خطرٕ باسہِ، أمِس کیٛاہ پَزِ اَمہِ ساتہٕ دوا تھاوُن کینٛہہ؟ وٕچھِو، یِم چھِ زٕ ترٛےٚ، تۄہہِ ؤنِو ترٛےٚ ڈِفرنٹ چیٖز ؤنِو۔ اکھ ووٚنوُ تۄہہِ ہارٹ اٹیک۔ ہارٹ اٹیک چھُ الگ اکھ چیٖز، سٹروک چھُ الگ اکھ چیٖز۔ سٹروک چھُ دٮ۪ماغس گژھان، ہارٹ اٹیک چھُ دِلس گژھان۔ تۄہہِ چھُو بَڑٕ سپیسفک روزُن کہِ تُہۍ کیٛاہ سوال چھِو پرٛژھان۔ اگر تُہۍ ہارٹ رِلیٹڈ چھِو پرٛژھان کہِ أمِس چھُ کٲنٛسہِ پیشنٹس اگر کانٛہہ تہِ بلاک زَن گوٚو أمِس رَگَن ہیوٗ باسہِ أمِس، أمِس کیٛاہ چھُ اَمہِ ساتہٕ کَرُن؟ کَتھ رَگہِ اگر بلاک گوٚو؟ ہارٹہِ کُنہِ تہِ رَگہِ۔ وٕچھِو، ییٚمہِ ساتہٕ ہارٹچہِ رَگہِ بلاک چھُ گژھان، تَمہِ ساتہٕ چھُ گۄڈٕنیُک سِمپٹم آسان چیسٹ پین۔ تیٚلہِ چھِ سیٖنَس دَگ کران۔ چھا ٹھیٖک؟ تیٚلہِ چھِ سیٖنَس دَگ۔ اگر کانٛہہ تہِ نفر آسہِ، کانٛہہ، اَمہِ ساتہٕ کیٛاہ چھُ کَرُن اگر أمِس باسہِ؟ بہٕ وَنو تۄہہِ، اگر کانٛہہ تہِ حٲج چھُ ییٚمِس اچانک سیٖنَس دَگ چھِ کران، بیٚیہِ یُس یہِ دَگ چھِ، یہِ چھِ خاص طور پہ یہِ چھِ نَرٮ۪ن کُن پھہلان، بیٚیہِ اگر اَتھ منٛز اگر عٲرق یِوان چھُ یا چھُ شانٛش چھُ، تیٚلہِ چھُنہٕ پانہٕ علاج کَرُن کِہیٖنۍ۔ تیٚلہِ یُس ڈِسپٮ۪نسٔری تۄہہِ نِیَر باے ڈِسپٮ۪نسٔری چھُ، تۄہہِ چھُو توٗرۍ گژھُن، تۄہہِ چھُو تَتہِ اَکھ ECG کَرناوُن۔ ECG سۭتۍ ہٮ۪کَن تِم اَکھ بلڈ ٹیسٹ تہِ کٔرِتھ۔ اس لیے ہیٚکِو نہٕ تُہۍ ڈایگنوز کٔرِتھ کہِ یہِ چھُ ہارٹ اٹیک۔ یہِ کَرِ سُہ ڈاکٹر صٲب ڈایگنوز کہِ أمِس چھُ ہارٹ اٹیک کِنہٕ یہِ چھُ یِتھَے پٲٹھۍ چیسٹ پین۔ یہِ چھُنہٕ، ہر اکھ چیسٹ پین چھُنہٕ ہارٹ اٹیک آسان، مگر اگر چیسٹ پین کرِ، تیٚلہِ چھُ ضروٗری کٲنٛسہِ تہِ لوکل ڈسپنسری منٛز گژھُن۔ تَتہِ چھُ اکھ ECG کرُن، تَتہِ چھُ ٹروپونن اکھ کارڈیک اینزایم چھُ آسان، سُہ چھُ کرُن، تَمہِ سۭتۍ چھُ ڈایگنوز گژھان یِمن چھُ ہارٹ اٹیک۔ پانہٕ چھُنہٕ سیلف ٹریٹمنٹ کرُن۔ ہیلو، السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ مےٚ حظ چھِ یہِ گژھان ایلرجی حظ فُل باڈی، اگر مےٚ گرم گژھِ نا واریاہ، مطلب حظ، تاپس، مےٚ چھُ فُل باڈی یِوان واریاہ کَشُن۔ بیٚیہِ چھُ مےٚ سٹارٹ گژھان أچھن، أچھن چھُ مےٚ گژھان ایلرجی، مےٚ چھُ أچھن یِوان صحیح کَشُن، پَتہٕ چھُ مےٚ سٕویلِنٛگ گژھان أچھن، گٲنٛٹہٕ چھُ مےٚ لگان پَتہٕ، تیوٗتاہ چھُ مےٚ یِوان کَشُن، أچھن تہِ چھُ وَسان تیوٗتاہ آب، اوٚش وَسان صحیح۔ تۄہہِ ووتوٕ اَتھ واریاہ کال، اَتھ پرابلم ووتوٕ تۄہہِ واریاہ کال؟ اَتھ گٔے مےٚ واریاہ پرابلم، مگر بہٕ چھَس وۄنۍ اَتھ 100% کران گرم ایوایڈ۔ بہٕ چھَس نہٕ مطلب تاپس واپس نیران کِہیٖنۍ نہٕ۔ بہٕ چھَس نہٕ، مطلب، مےٚ کوٚر ایوایڈ اَتھ، یہِ مےٚ أنۍ پانَس منٛز اِمیوٗنِٹی۔ بہٕ چھَس، مطلب، واریاہ کال گوٚو اَتھ، 10، 13 ؤری، مگر بہٕ چھَس ایوایڈ کران 100% گرم کِہیٖنۍ۔ مگر اَتٮ۪تھ چھِ وۄنۍ نیرُن، اَتٮ۪تھ کۄس ٹیبلِٹ ہٮ۪کہٕ بہٕ سۭتۍ نِتھ؟ یہِ چھُنہٕ ضروٗری تُہۍ گرم علاقس منٛز تہٕ تُہۍ گٔژھِو ہر وقتہٕ گرمس exposed. It is not necessary. جیسے ظہر کی نماز ہے یا آپ کو عصر کی نماز ہے، اَتھ چھِ کوٗشِش کرٕنۍ، یہِ چھُ پننِسٕے کمرس منٛز تۄہہِ پرٕنۍ یا پننہِ یُس ہوٹلٕچ مسجد چھِ تٔتھی منٛز چھُ پرُن۔ باقی یُس فجر چھُ تَمہِ ساتہٕ چھُنہٕ تاپھ کِہیٖنۍ، مغرب وقتہٕ چھُنہٕ تاپھ کِہیٖنۍ، عشاء وقتہٕ چھُنہٕ تاپھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ وۄنۍ حجس منٛز چھِ گژھان، تَمہِ وِزِ کِتھ کٔنۍ ہٮ۪کو حج کٮ۪ن دۄہن عرفاتس منٛز یا مُزدلفہ چھِ، تَمہِ وِزِ کِتھ کٔنۍ ہٮ۪کو أسۍ، مطلب، تَمہِ وِزِ کیٛاہ کَرٕ بہٕ پرٛکاشنٕز نِمہٕ؟ اگر یُتھ مسلہٕ گوٚو، مطلب، مےٚ چھُ ییٚمہِ ساتہٕ تُہۍ عرفاتس منٛز تہِ ٲسِو یا مناہس منٛز تہِ ٲسِو، تۄہہِ چھُنہٕ ضروٗری تُہۍ چھِو تاپس نیران۔ تۄہہِ چھُ پرِڈامِننٹلی چھُو تۄہہِ زیادٕ ٹایم تۄہہِ دیُن پننِس ٹینٹس منٛز۔ اننیسیسریلی چھُنہٕ نیرُن تاپس کِہیٖنۍ۔ یہِ چھُ بڑٕ اکھ اِمپاٹنٹ اکھ چیٖز۔ بیٚیہِ اگر تۄہہِ زیادٕ ایلرجی باسان، تیٚلہِ گوٚو ٹیبلِٹ چھِ، فیکسوفینِڈیٖن چھُ یِوان یا لوریٹِڈیٖن چھُ یِوان، سُہ گژھِ سۭتۍ تھاوٕنۍ۔ اَدٕ حظ، شُکریہ، السلام علیکُم۔ السلام علیکُم۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ اَسہِ کۭژاہ ڈاکٹر صٲب، مےٚ حظ گوٚو واریاہ کال نیران حظ باڈی، سُہ لاہ ہِش ایلرجی نیران حظ باڈی، واریاہ کال گوٚو حظ۔ 10، 13 ؤری حظ گٔے حظ۔ پَتہٕ حظ اوسُس بہٕ مطلب واریاہ سِکِن سپرے تھاوان حظ، میڈرال، بیٚیہِ حظ لیوسٹزیٖن۔ وۄنۍ کیٛاہ روزِ مےٚ جان حظ ییٚمہِ سۭتۍ اَتہِ ایلرجی مےٚ چھِ یِوان پَتہٕ حظ، بہٕ چھُس أکِس جایہِ کَشان، پَتہٕ نیران چھِ مےٚ تِم لاہ ہِش حظ تمام باڈی نیران چھِ پَتہٕ حظ تِم لاہ ہِش حظ مےٚ۔ پَتہٕ اوسُس میڈرال اوسُس بہٕ کھٮ۪وان ٹیبلِٹ حظ، بیٚیہِ اوسُس بہٕ سِٹرِزِن کھٮ۪وان حظ۔ نہ، میڈرال چھُ، سُہ چھُ سٹرایڈ، سُہ لانگ ٹٔرم میڈرال چھُنہٕ ٹھیٖک تہِ نہٕ کِہیٖنۍ۔ اَدٕ تُہۍ کیٛاہ ایڈوایس کران، کُس دوا نِمہٕ بہٕ سۭتۍ حظ، یُس تَتہِ مےٚ لَگہِ اَتھ سۭتۍ حظ؟ اَتھ تہِ گوٚو یِہوٚے لوریٹِڈیٖن گوٚو کھیوٚن، یا فیکسوفینِڈیٖن چھُ یِوان، ایلیگرا چھُ یِوان، ایلیگرا چھُ اَکھ دوا حظ۔ آ، سُہ حظ چھُ مےٚ کھیوٚمُت واریاہ کھیوٚمُت، ایلیگرا کھیوٚمُت چھُ مےٚ واریاہ ایلیگرا حظ۔ ایلیگرا وٕچھِو تُہۍ ڈوز کیٛاہ چھُو تُہۍ کھٮ۪وان، شاید چھُ سُہ 200 مِلی گرام تہِ چھُ یِوان، تہٕ ایلیگرا چھُ بہتر، اَتھ چھُنہٕ گھبراونٕچ کِہیٖنۍ، یہِ کَرِ نہٕ تۄہہِ۔ تیٚلہِ نِمو ایلیگرا نِمو تیٚلہِ حظ، 200 نِمو ایلیگرا سۭتۍ نِمو تیٚلہِ حظ۔ آ، ایلیگرا تُلِو سۭتۍ۔ Okay sir, thank you sir. السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، مےٚ حظ اوس عرض یِتھ پٲٹھۍ کہِ بہٕ اگر ہوٹلُک کینٛہہ کھٮ۪مہٕ نا، مسالہٕ دار وسالہٕ دار حظ کینٛہہ، مےٚ چھُ گژھان أنٛدرمن انفیکشن حظ۔ تہٕ مےٚ کھیٚیو پرُس حظ سِپروفلاکسِن تہٕ ٹینڈیزال دِژیو ڈاکٹر صٲبن، مگر مےٚ گٔے ایلرجی حظ تَمہِ سۭتۍ۔ تہٕ اَتھ کیٛاہ ہٮ۪کو اَمہِ ورٲے بیٚیہِ کینٛہہ کھٮ۪تھ، اگر خۄدا نہ خواستہٕ باسیو؟ وٕچھِو، اَتھ چھُ اکھ چیٖز، ییٚمہِ ساتہٕ تہِ تۄہہِ یہِ پرابلم گٔمٕژ چھو، تَمہِ ساتہٕ چھُو تۄہہِ گیسٹروانٹرائٹس گوٚمُت، تۄہہِ چھُو انفیکشن گوٚمُت۔ چھُو تۄہہِ زٕ دوا کھیٚمٕتۍ۔ آ، تۄہہِ چھُو سِپروفلاکسِن کھیوٚمُت تہٕ ٹِنِڈازول کھیوٚمُت۔ سو تۄہہِ چھُو کمبِنیشن میڈِکیشن کھیٚمٕژ۔ اس لیے چھَنہٕ اَسہِ یہِ پتہ کِہیٖنۍ، تۄہہِ چھُو ایلرجی سِپروفلاکسِن گٔمٕژ سۭتۍ کِنہٕ ٹِنِڈازول سۭتۍ گٔمٕژ۔ مگر مےٚ چھُ پوٗرٕ اَتھ پٮ۪ٹھ یقیٖن کہِ تۄہہِ ما آسیو ایلرجی سِپروفلاکسِن سۭتۍ۔ سو واریاہ نفر چھِ، سِپروفلاکسِن چھُ أکِس گرُپ، سُہ چھُ اکھ گرُپ آسان دواہن ہُنٛد، تَتھ چھُ کوینولون وَنان۔ یِم چھِ واریاہ نفر چھِ یِم ایلرجِک چھُ آسان ٹُو سِپروفلاکسِن۔ سِپروفلاکسِن چھُ اَتھ منٛز ایوایڈ کَرُن۔ اَتھ منٛز چھُ، اگر یُتھ کانٛہہ چیٖز آسہِ، تُہۍ ہیٚکِو، تُہۍ یُس میٹروجِل چھُ یِوان، میٹروجِلس چھُ، حالانکہِ تَتھ چھُنہٕ ٹیسٹ اَصٕل آسان کینٛہہ، تَتھ چھُ بِلکُل آسان سُہ میٹیلِک ٹیسٹ، مگر میٹروجِل چھُ، سُہ ہیٚکِو تُہۍ سۭتۍ تُلِتھ اَمہِ چیٖز خٲطرٕ۔ اَتھ خٲطرٕ گژھِ تۄہہِ لیوفلاکسِن تہِ گژھِ ایوایڈ کَرُن تانۍ، یوٚتانۍ نہٕ تۄہہِ پراپرلی ڈایگنوز گژھیو کہِ تۄہہِ کَمہِ سۭتۍ ایلرجی چھِ گژھان۔ یہِ چھا تۄہہِ سِپرو سۭتۍ گژھان، یا اگر تۄہہِ سِپرو سۭتۍ چھُو گژھان، تیٚلہِ چھُنہٕ تۄہہِ لیوفلاکسِن تہِ نہٕ کھیوٚن کِہیٖنۍ، تیٚلہِ چھُو تۄہہِ صرف میٹرونِڈازول سۭتۍ تُلُن۔ السلام علیکم ورحمۃ اللہ۔ أکِس حٲضرَس کوٗتاہ پَزِ ORS تُلُن ایوری سۭتۍ؟ وٕچھِو، ORS چھُ ییٚتہِ تہِ بَنان، ORS چھُ ییٚتہِ تہِ بَنان، اس لیے چھُنہٕ اکھ تیُتھ کانٛہہ چیٖز کینٛہہ کہِ تُہۍ ہیٚکِو بلکَس منٛز تُلِتھ۔ تہٕ اگر تُہۍ یَژھان چھِو، تُہۍ 15 یا 20 یِم پیکٹ چھِ، تُہۍ ہیٚکِو تُہۍ سۭتۍ تُلِتھ۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ اَسہِ حظ ہمیں یہ ڈالا، مطلب کچھ ٹائم ایک ہارٹ پیشنٹ ہے جو حج پہ جا رہے ہیں، ان کو سٹینٹ ڈالا ہوا تھا سپٹمبر میں اپروکس۔ اب یہ سوچ رہے ہیں کہ یہ فار ایگزامپل وہاں پہ ان کا کتنا، مطلب کیا ایشو کچھ آ سکتا ہے، ان کو انشورنس کرانے کی ضرورت ہے یا کیا، مطلب کیا، کس کائنڈ کا سپورٹ ملے گا؟ دیکھیں، سب سے پہلی چیز یہ ہے کہ اگر ان کو سپٹمبر میں ان کو سٹینٹ ڈلا ہے۔ جی بالکل، تین سٹینٹ ڈلے ہیں ایکچولی، اور یہ ڈراسٹک تھا تب، تو تبھی ہم اس لیے اس کے تھوڑا یہ۔ جو دوائیاں ان کو چل رہی ہیں، اس دوائی میں ان کو ایسپرن چل رہا ہے، ان کو پلیوکس بھی چل رہا ہے، کلوپیڈوگرل بھی چل رہا ہے کہ نہیں؟ آپ میری آواز سن رہے ہیں؟ السلام علیکم ورحمۃ اللہ۔ ایک منٹ، پہلے میں ایک کال اٹینڈ کر لیتا ہوں، یہ کارڈیک پیشنٹ ہے، پھر میں آپ سے بات کروں۔ ہاں، ایکچولی ایسپرن چل رہا ہے اور روزاواس چل رہا ہے۔ یہ سٹینٹ ان کو کہاں ڈلا ہے؟ صورہ میں کہ؟ صورہ، صورہ۔ تو ان سے آپ بات کریں کہ ریسنٹ سٹینٹ ڈلا ہے، آپ ان سے بات کریں کہ ان کو کلوپیڈوگرل کی ضرورت ہے کہ نہیں۔ جو کلوپیڈوگرل آتا ہے، یُس کٔشیٖرِ چھُ کمبینیشن یِوان کلوپیواس AP، تو ان کو کلوپیواس AP چل رہا ہے کہ صرف ایسپرن چل رہا ہے؟ تو آپ ان سے مشورہ کریں۔ جی جی جی، ایسپرن کے بارے میں تو شیور ہے، لیکن دوسرا روسوواس چل رہا ہے ان کیپسول۔ روزوواس تو سٹیٹن ہے۔ آپ یہ کنفرم کریں کہ ان کو کلوپیڈوگرل چل رہا ہے۔ اگر کلوپیڈوگرل نہیں چل رہا ہے تو آپ جو بھی ڈاکٹر ہیں جن نے سٹینٹ ڈالا، ان سے آپ بات کریں کہ ان کو کلوپیڈوگرل کی ضرورت ہے کہ نہیں، کیونکہ ان کو حج پہ جانا ہے۔ یہ تو ایک چیز ہے۔ دوسرا یہ ہے کہ جہاں آپ عزیزیہ میں یہ رہیں گے، تو جو ہمارا ہاسپٹل ہے، it is absolutely بالکل اپوزٹ ہے آپ کی اکوموڈیشن سے۔ یہ زیادہ دور نہیں ہے، it is just آپ کو روڈ کراس کرنا ہے۔ اور جو یہ ہمارا ہاسپٹل ہے، it is the biggest cardiac center۔ تو کبھی بھی اگر کوئی پرابلم ہوگی، یہ وہاں آ سکتے ہیں۔ اگر کبھی بھی ان کو کوئی چیسٹ پین لگے یا کوئی بھی چیز لگے، تو مطلب کوئی پریشانی کی کوئی بات نہیں، یہ ہمارے پاس بھی آ سکتے ہیں، چیک اپ کروا سکتے ہیں۔ لیکن جو میڈیسنس ہیں، پرٹیکولرلی ڈیورنگ حج ٹائم، کیونکہ حج کے ٹائم آپ ایک جگہ سے دوسری جگہ جاتے ہیں، ان کو یہ بتانا کہ he has to be compliant to his medication۔ جو میڈیکیشن ہے وہ ان کو برابر کھانی ہے۔ تو انشاءاللہ اللہ خیر کرے گا۔ السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ۔ سر، بہٕ چھُس نٮ۪ماز ییٚمہِ ساتہٕ لاگان چھِ، نٮ۪ماز لٲگتھٕے چھُ باسان مےٚ دم ہیوٗ، جنوٗن ہیوٗ، تہٕ بہٕ چھُس دَپان بہٕ ژَلہٕ ہا، مگر پَتہٕ چھُ پٮ۪وان برداشت کَرُن۔ اچھا، یہِ چھُ بڑٕ خطرناک سوال اکھ۔ فوبیا، فوبیا جناب۔ یہِ چھُ تۄہہِ خطرناک سوال۔ وٕچھِو، ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز لاگان چھِو، ہو سکتا ہے شیطان چھُو تۄہہِ ڈِسٹرب کران۔ چھا ٹھیٖک؟ اس لیے چھُو تُہۍ، مےٚ باسان، تۄہہِ چھُو ایمان چھُو تۄہہِ زیادٕ سٹرانگ، تَوَے چھُو تۄہہِ زیادٕ شیطان تنگ کران۔ اس لیے تٔمِس مہٕ دِیِو تُہۍ تنگ کرنہٕ خٲطرٕ کینٛہہ، تھوڑا بہت تھٲیِو تُہۍ، تُہۍ روٗزِو سٹرانگ روٗزِو۔ اس لیے چھُ اتھ جنگس منٛز چھُ اسہِ شیطان ہارناوُن تہٕ اَمے سۭتۍ روٗزِو تُہۍ ٹھیٖک۔ باقی گوٚو یُس جنوٗن چھُ یِوان، سُہ چھُنہٕ، یِم چھِ وسواس چھِ یِوان، اتھ چھُنہٕ پرابلم کِہیٖنۍ۔ تُہۍ کٔرِو انشاءاللہ، ییٚمہِ ساتہٕ تُہۍ یور یِیِو، اتھ خٲطرٕ کٔرِو دُعا تہِ، یُس یہِ وسواس چھُ، یہِ ژَلہِ تہٕ انشاءاللہ ژَلہِ یہِ۔ ہیلو۔ ہاں، السلام علیکم۔ وعلیکم السلام سر۔ میڈیسن چھُ اَسہِ تھاوُن لگیجَس منٛز سر۔ اہن حظ۔ اگر یِمن ضوٚرتھ پیوٚو، یہِ پرٛسکرٛپشن کِتھ کٔنۍ ہٮ۪کن یِم تَمہِ وِزِ نا، اگر یِمن چیک پیوٚو کرُن؟ یُس تہِ تۄہہِ لگیج چھُو، یتھ منٛز تۄہہِ پرٛسکرٛپشن چھُو، مطلب جس کے اندر یہ دوائیاں ہیں، جس بیگ میں دوائیاں ہیں، اسی بیگ میں آپ ایک پرسکرپشن وہاں ڈالو اور اس کا ایک کاپی آپ اپنے ہینڈ بیگ میں بھی رکھو۔ Right sir. آ، تمیُک تھٲیِو ہینڈ بیگس منٛز، تَتھ تھٲیِو زٕ کاپیٖز۔ اکھ کاپی چھِ سوٗٹ کیسس منٛز، کیازِ ان کیس، let suppose آپ کا سوٹ کیس کھولتے ہیں تو آپ اس ٹائم پر، let suppose you are not there، ان نے اگر کھولا، یہ دوائی دیکھی، سائیڈ میں پرسکرپشن ساتھ میں ہوگا، ایک ہی لفافے میں، جس لفافے میں آپ یہ دوائی رکھتے ہیں، تٔتھی لفافس منٛز تھٲیِو تُہۍ پرسکرپشن تہِ۔ دوٚیِم اوس مےٚ عرض سر کہِ this prescription has been issued by the CGHS، چھُ سینٹرل گورنمنٹ ایمپلایزن آسان سر یہِ CG۔ They are doctors. So that is valid, signed and stamped by the doctor, sir. Yes. Bus, if it is signed by the doctor, so doctor is authorized to write medication. اتھ چھُنہٕ پرابلم کینٛہہ۔ Right, sir. السلام علیکم۔ السلام علیکم۔ مےٚ حظ اوس بیٛاکھ سوال۔ اہن حظ، ؤنِو۔ أسۍ کَتہِ حظ تھاوو یہِ میڈِسن؟ میڈِسن چھِنہٕ حظ، بیٚیہِ چھِ مےٚ اِنسُلیٖن تہِ آسان مےٚ سۭتۍ۔ یِم کَتھ بیگَس منٛز تھاوو أسۍ، کَتھ لگیج؟ وٕچھِو، بیسِکلی چھُ یِوان ہینڈ بیگَس۔ یہِ ہیٚکِو تُہۍ ہینڈ بیگَس منٛز ہیٚکِو تُہۍ اِنسُلیٖن تھٲیِتھ، بیٚیہِ چھُ یُس اِنسُلِن چھُ، اَتھ منٛز اگر تُہۍ کٲنٛسہِ تہِ فارمیسی وٲلِس سۭتۍ کَتھ کٔرِو، اَتھ منٛز چھِ یِوان کینٛہہ پیکٮ۪ٹ چھِ یِوان، یَتھ منٛز آیِس أنٛدرٕ چھُ آسان، تِم چھِ پلاسٹِک پیکٮ۪ٹس اہن حظ، یِوان۔ آیِس بیگ۔ آیِس بیگ چھُ آسان، تَمہِ سۭتۍ چھُ اِنسُلِن چھُ اَمِچ شیلف لایف۔ اہن حظ، پَتہٕ کَتھ منٛز تھاوو أسۍ یِم؟ أسۍ تھاوو یِم ہینٛڈ بیگسٕے منٛز پانسٕے سۭتۍ۔ یہِ ہیٚکِو تُہۍ ہینٛڈ بیگس منٛز تھٲیِتھ۔ اینڈ ییٚمہِ ساتہٕ تُہۍ ہوٹلس منٛز چیک اِن کٔرِو، تَتہِ وٕچھِو تُہۍ، تۄہہِ چھُو کمرس منٛز اگر تۄہہِ فرج آسہِ، فرجُک اکھ سپیسفِک خانہٕ وٕچھِو تُہۍ، تٔتھی منٛز ہیٚکِو تُہۍ اِنسُلِن تھٲیِتھ۔ بہٕ چھَس وَنان یورٕ، مطلب یورٕ کَتھ منٛز نِمو أسۍ؟ یورٕ کَتھ منٛز، کَتھ بیگس؟ ہیٚکِو پننِس ہینٛڈ بیگس منٛز نِتھ، اَتھ چھَنہٕ پرابلم کینٛہہ۔ السلام علیکم۔ وعلیکم۔ تُہۍ ؤنۍ تو حظ، ہیلتھ انشورنس چھُ حظ پٮ۪وان کارڈِک پیشنٹس ضوٚرتھ، اگر ایکسٹرا یہِ انشورنس کرِ، ہیلتھ انشورنس، اتہِ منٛز پٮ۪وان تٔمِس وِزِ ضوٚرتھ؟ بیسِکلی یُس یہِ میٲنۍ نالیج چھِ، سُہ چھُ یہِ کہِ اگر کانٛہہ تہِ کارڈِک پیشنٹ آسہِ، اگر تٔمِس کینٛہہ تہِ کارڈِک پرابلم گژھِ، یوٗجولی چھُ فری ٹریٹمنٹ دِوان from the Government of Saudi Arabia. Further ہیٚکِو تُہۍ پَنُن یِم لوکل ایجنسیز چھِ، تِم ہیٚکنو تۄہہِ فٔردر اَتھ منٛز کنفرمیشن دِتھ۔ السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، اہن حظ۔ جنرل کمپلینٹ اکھ چھِ تَتہِ، جنرل نوشن اکھ چھُ کہِ اَتہِ ہسا چھُ گژھان چیسٹ انفیکشن عام۔ تَمہِ خٲطرٕ کیٛاہ پرکاشنز ہیٚکہِ، کیٛاہ میڈِکیشن چھِو تُہۍ رِکمنڈ کران سر؟ وٕچھِو، اَتھ منٛز چھُنہٕ کانٛہہ پروفلیکٹِک میڈِکیشن کھیوٚن کینٛہہ کہِ تۄہہِ گژھیو نہٕ چیسٹ انفیکشن کینٛہہ، تُہۍ تُلِو کانٛہہ تیُتھ دوا ییٚمہِ سۭتۍ تۄہہِ اِمیوٗنِٹی بَڑِ، سُہ چھُنہٕ کِہیٖنۍ۔ اکھ چیٖز چھُ کہِ جنرلی أسۍ چھِ وَنان، مطلب، اَسہِ کٔر وٕنکیٚنَس ORSٕچ کَتھ۔ جنرلی چھُ یہِ کہِ وایٹامِن سی چھُ، وایٹامِن سی اگر اِنسان کنزیوٗم کَرِ، سُہ چھُ تھوڑا اِمیوٗن سسٹم چھُ سُہ بوٗسٹ کران۔ یہِ گوٚو اکھ چیٖز۔ دوٚیِم چیٖز گوٚو یہِ کہِ سپوز تُہۍ چھِو کمرس منٛز، کمرس منٛز چھُ تۄہہِ باقی ییٖتیٛاہ تہِ نفر چھُ، اگر تۄہہِ باسان چھُ کانٛہہ اکھ نفر چھُ، تٔمِس چھُ زُکام یا تٔمِس چھُ چھٲتۍ خراب، تٔمِس نِش چھُ دوٗر روزُن، تَمہِ وقتہٕ چھُ ماسک لگاوٕنۍ۔ اگر تُہۍ بسہِ منٛز ٹرٛیول چھِو کران، تَمہِ ساتہٕ چھِ ماسک لگاوٕنۍ۔ اگر تُہۍ کُنہِ جایہِ کلوزڈ سپیسز منٛز چھُو، تَمہِ ساتہٕ چھِ ماسک لگاوٕنۍ۔ اوپن ایرس منٛز چھُنہٕ کٕہٕنۍ پرابلم۔ یہِ گوٚو پریونشن۔ یہِ گوٚو prevention of chest infection. And plus کوٗشِش گژھِ کَرٕنۍ، تُہۍ ما چھِو ہر وقتہٕ حج کِس اَتھ منٛز، تُہۍ چھِو نارمل یِم ڈیز چھِو تُہۍ ییٚتہِ آسان، اَتھ منٛز گوٚو ہینٛڈ ہایجیٖن چھُ بَڑٕ اِمپاٹنٹ اَکھ چیٖز۔ تہٕ بیٚیہِ چھُ یہِ کہِ اگر سپوز کٲنٛسہِ بیٚکِس نفرَس، مطلب، پوٚنٛد یی کٲنٛسہِ نفرَس، جنرلی چھِ وَنان کہِ تَمہِ ساتہٕ گژھِ سُہ ٲس حظ بنٛد تھاوُن، بُتھِ کَنۍ گژھِ کینٛہہ رُمال تھاوٕنۍ، سو that یہِ ڈراپلیٹ انفیکشن گژھِ نہٕ بیٚکِس لگہِ نہٕ کِہیٖنۍ۔ مگر پرکاشن نِنہٕ باوجوٗد تہِ اگر وۄنۍ کٲنٛسہِ گوٚو، تٔمِس کینٛہہ میڈِکیشنس کینٛہہ تھوڑا بہت، مطلب، وٕچھِو، پرکاشن چھِنہٕ گارنٹی دِوان یہِ کینٛہہ کہِ تۄہہِ ہیٚکہِ نہٕ چیسٹ انفیکشن گٔژھِتھ۔ تہٕ مگر اگر وۄنۍ چیسٹ انفیکشن گوٚو تہِ، یہِ چھُ وٕچھُن کہِ یہِ چھا، مطلب، تۄہہِ چھُ سِمپل زُکامٕے یوت چھُ باسان۔ اگر یہِ زُکام چھُ، it is a normal viral infection which is very common. وۄنۍ اگر زیادٕ باسان چھُ، یَتھ منٛز بالکل چیسٹ خراب چھُ، فیور چھُ زیادٕ، تیٚلہِ گژھِ اَکہِ لَٹہِ یُس تہِ ڈِسپٮ۪نسری آسہِ، ڈِسپٮ۪نسری منٛز گژھِ اَکہِ وقتہٕ ڈاکٹر صٲب سۭتۍ وٕچھُن، پَنٕنۍ سیچُریشن وٕچھُن۔ سیچُریشن اگر ٹھیٖک چھِ، ڈاکٹر صٲبَن تہِ کوٚر دوٗربیٖن سۭتۍ وٕچھ تٔمۍ، تٔمِس چھُنہٕ باسان چیسٹَس چھِ کانٛہہ اِنوالومٮ۪نٛٹ، یہِ چھُ سورُے اَپَر ریسپِریٹری، تیٚلہِ چھُنہٕ پرابلم کِہیٖنۍ۔ اِوٕن if تَتھ لَگَن 8 یا 10 دۄہ، مگر یہِ چھُنہٕ تَمہِ ساتہٕ سُہ جان لیوا بَنان کینٛہہ۔ Thank you sir, thanks a lot. السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ سر، جو میری مما ہے، اس کو آسٹیوپوروسس ہے، اس کی وجہ سے وہ بہت چل نہیں پاتی ہے، اس کو بہت پین ہوتی ہے، سویلنگ ہوتی ہے، وہ نماز بھی نہیں اچھے سے پڑھ پاتی ہے، لائک کھڑا ہو کے۔ تو یہ آپ کی مما اکیلے آ رہی ہیں کہ کوئی ان کو ساتھ آ رہا ہے؟ نہیں نہیں، میرا فادر بھی ہے ساتھ۔ ویل چیئر یوز کرنی چاہیے۔ ایسے جو جہاں عزیزیہ میں جو آپ کی اکوموڈیشن ہوگی، جو بھی انڈین ڈسپنسریز ہیں، وہاں فری ویل چیئرز دیتے ہیں۔ ہم کو، let suppose, ان کو ہمیں کچھ ڈپازٹ دینا ہوتا ہے، let suppose ہم ان کو 200 ریال دیتے ہیں، ہم یہ ویل چیئر پورے حج میں یوز کرتے ہیں، اس کے بعد ویل چیئر ان کو ہم واپس دیتے ہیں اور 200 ریال واپس لے لیتے ہیں۔ اور جو بھی نمازیں ہیں، وہ نمازیں چیئر ہی پہ پڑھنی ہے، چاہے ہوٹل میں ہے، حرم میں بھی جب جائیں گی، حرم میں بھی جو بھی ریکس ہوتے ہیں، اس کے اوپر چیئرز ہوتی ہیں، تو آپ آرام سے وہ وہاں نماز پڑھ سکتی ہیں۔ باقی اگر اوسٹیوپوروسس کے لیے جو دوائی ہے، وہ ان کو کنٹینیو کرنی ہے۔ اگر وائٹامن ڈی لیول کم ہے، ایک بار چیک کرا لیں، اگر وہ کم ہے تو وائٹامن ڈی سپلیمنٹس ان کو لینے چاہیے۔ جی، وہ لے رہے ہیں یہ۔ وائٹامن ڈی لیول کتنا ہے لاسٹ؟ 9 ایبو ہے۔ نہیں، 9 تو بہت کم ہے، کم سے کم یہ 30 ابو ہونا چاہیے۔ نارمل رینج ہے 30 سے 100، تو اگر 9 ہے تو وہ کم ہے۔ تو جو ان کو ویکلی چل رہا ہے وہ 50,000 یونٹس چل رہے ہیں؟ جی، جی۔ ہاں، وہ ان کو کنٹینیو کرنا ہے، وہ آپ ان کو زیادہ میڈیسنز دے دینا۔ سر، ڈاکٹر صٲب، اگر حظ شُگر چھُنہٕ حظ بعضے آسان 150 کھۄتہٕ ہیوٚر پہنَس، تَتھ منٛز ہٮ۪کوا ORS چٮ۪تھ حظ؟ اگر ترٛیش چھِ تَتہِ لَگی، تَتہِ کیٛازِ گرمہٕ سۭتۍ لَگی ترٛیش۔ تُہۍ ہیٚکِو ORS تہِ ہیٚکِو چٮ۪تھ، تَتھ چھُنہٕ پرابلم کِہیٖنۍ۔ اگر تۄہہِ باسان چھُ، تۄہہِ اگر ڈِہایڈریشن چھُ باسان، ORS سۭتۍ گژھِ نہٕ واریاہ زیادٕ، گژھِ نہٕ سُہ شُگر گژھِ نہٕ واریاہ زیادٕ رایز کِہیٖنۍ۔ اگر تۄہہِ گلوکومیٖٹر سۭتۍ چھُو، کُنہِ ساتہٕ گژھِ پانَس ٹرایل تہِ کَرٕنۍ۔ اگر تُہۍ وٕنکیٚنَس کٔشیٖرِ چھِو بِہِتھ، تُہۍ وٕچھِو پَنُن بلڈ شُگر کیٛاہ چھُ، تَمہِ پَتہٕ وٕچھِو تُہۍ ORS، تَمہِ پَتہٕ وٕچھِو تُہۍ ORS پَتہٕ کیٛاہ چھُ گژھان، تۄہہِ کوٗتاہ چھُ رایز گژھان۔ اگر یہِ اَتھ چھُنہٕ اگر یہِ موٚدُر تھوڑا 200 آسان بنٛد۔ اگر یہِ 200 ایبو چھُنہٕ گژھان کِہیٖنۍ، it is not a problem. تیٚلہِ چھَنہٕ پرابلم کِہیٖنۍ، تیٚلہِ چھَنہٕ ڈینجر کینٛہہ۔ کیٛازِ کہِ بیسِکلی چھُ اکھ چیٖز یاد تھاوُن، ییٚتہِ چھُ اَسہِ پرٛکاشنری میجر تھاوُن کَتھ نِش؟ ہیٖٹ سٹروک نِش۔ ہیٖٹ سٹروکَس منٛز چھُ یُس گۄڈٕنیُکُے ٹرٛیٖٹمٮ۪نٛٹ چھُ آسان، سُہ چھِ ترٛیش آسان، کیٛازِ تَتھ منٛز چھِ ڈِہایڈریشن گژھان۔ بیٚیہِ گژھِ اَکہِ پھِرِ ٹرٛاے کَرٕنۍ، اَکہِ پھِرِ گژھِ ٹرٛاے کَرُن، تُہۍ چھِو گَرَس منٛز، ORS گژھِ اَتہِ چیوٚن، تَمہِ پَتہٕ گژھِ بیٚیہِ رِپیٖٹ بلڈ شُگر وٕچھُن، 2-3 گھنٹہٕ وٕچھِو کیٛاہ چھُ، کوٗتاہ چھُ۔ تُہۍ وَن حظ بیٚیہِ فرماوان، اَکھ گوٚو یہِ کَتھٕے حظ آیہِ نہٕ تَوَے۔ بیٚیہِ حظ یُس تۄہہِ یہِ نمبر ووٚنوُ نہ حظ، نمبر ترٛاوو، نمبر حظ ترٛٲیزیو گرُپسٕے منٛز، یُس آسہِ سارنٕے لَگہِ ضوٚرَتھ۔ اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ اِنشاء اللہ الرحمن۔ چلو، خۄدا دِیِنو عزت، صحتِ بدن۔ ؤنِو، ؤنِو۔ ڈاکٹر صٲب، بہٕ اوسُس ٹیلِسٹا AM کھٮ۪وان، بہٕ ہٮ۪کہٕ حظ یہِ ORS کھٮ۪تھ تَتہِ؟ ٹیلمِسارٹِن تہٕ ایملوڈِپیٖن۔ اہن حظ، آ، بِلکُل، بِلکُل۔ بہٕ ہٮ۪کا ORS کھٮ۪تھ تَتہِ؟ ORS ہٮ۪کا بہٕ یوٗز کٔرِتھ؟ ORS ہیٚکِو تُہۍ یوٗز کٔرِتھ۔ اگر تۄہہِ بلڈ پریشر کنٹرولڈ چھُ، تُہۍ ہیٚکِو ORS چٮ۪تھ، کینٛہہ چھُنہٕ پرابلم۔ شُکریہ، شُکریہ سر، شُکریہ سر۔ اَدٕ حظ، السلام۔ السلام علیکم ڈاکٹر صاحب۔ وعلیکم السلام ورحمۃ اللہ۔ ہاں جی، جناب، یہ میری مما نا شوگر کا دوا کھاتی ہے، میٹفارمن 500، بٹ ان کو بارڈر لائن پہ شوگر ہے، مطلب ابھی اتنا ہائی لیول پہ نہیں ہوتا ہے شوگر ان کو۔ تو آپ نے HbA1c کروایا ہے کبھی؟ HbA1c کرایا ہے بہت بار، مطلب وہ بھی 6 ٹو 7 کے بیچ میں ہی ہوتا ہے۔ 6 ٹو 7۔ اچھا، ٹھیک۔ تو آپ کا کیا کوسچن؟ ہاں، اب یہ کوسچن تھا کہ یہ سوچ رہی ہے کہ وہاں بہت، مطلب، چلنا ولنا ہوتا ہے تو بہت ایکسرسائز ہوتی ہے، تو یہ سوچ رہی ہے کہ میں وہاں دوائی کھاؤں یا نہیں کھاؤں، کیونکہ بارڈر لائن پہ ہوتا ہے۔ اگر ایسے رینڈم ٹیسٹ بھی کرتے ہیں کبھی کبھی تو 134، سوری، 134 نہیں، مطلب 150 کے آس پاس ہوتا ہے۔ یہ جو دوائی کھا رہے ہیں، یہ میٹفارمن کھا رہے ہیں۔ میٹفارمن زیادہ تر بلڈ شوگر کو فال نہیں کرتی، یہ کنٹرول میں رکھتی ہے۔ تو اسی لیے she should continue her metformin، اس میں کوئی پرابلم نہیں ہے۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ ڈاکٹر صٲب، اَسہِ اوس اوترٕ ٹریننگ منٛز وَنان اَکھ، یہِ ہسا یہِ ٹرینر سر حظ، سُہ اوس دَپان ORS بدل ہیٚکِو تُہۍ سُہ ٹیبلِٹ شیپہِ منٛز حظ چھُ سُہ فاسٹاپ رِلوڈ کیٛاہ تام، دوٚپُن سُہ روزِ زیادٕ۔ تُہۍ دیٖتو اَتھ مُتعلِق پَنٕنۍ جانکٲری سر۔ وٕچھِو، اَمِچ نالیج چھَنہٕ مےٚ کِہیٖنۍ، یُس تۄہہِ دوا تٔمۍ چھُنو ووٚنمُت، تَمِچ نالیج چھَنہٕ مےٚ کِہیٖنۍ، تَمِچ نالیج چھَنہٕ مےٚ کِہیٖنۍ۔ چلو، شُکریہ سر۔ اَدٕ حظ، السلام علیکم۔ السلام علیکم۔ جی، وعلیکم السلام۔ ڈاکٹر صٲب، مےٚ کیٛاہ حظ چھِ مِسِز سۭتۍ، تِمن چھِ ایج 45 حظ۔ تہٕ 5 ؤریو پٮ۪ٹھ چھِ حظ تِم ڈایبِٹِک حظ۔ اوکے۔ وۄنۍ چھِ تِم یہِ شُگرُک دوا کھٮ۪وان حظ صُبحس شامَس۔ یوٗجولی چھُ آسان تِہُنٛد فاسٹِنٛگ منٛز حظ 110، رینڈم چھُ آسان، سُہ تہِ چھُنہٕ 150 علاوٕ آسان کینٛہہ تہٕ مگر تِم چھِ ٹوٗ ٹایم کھٮ۪وان حظ یہِ میڈِسن۔ ٹھیٖک چھُ۔ پٔتمیو 3 رٮ۪تو پٮ۪ٹھ کیٛاہ حظ گوٚو، تِمن گٔے ڈِسک کمرس منٛز تہٕ آز چھِ فی الحال تِمن 300 قدم چھِنہٕ بیک وقت ہٮ۪کان تِم پٔکِتھ۔ پتہٕ گٔے أکِس نیورو سرجنس نِش گٔے أسۍ حظ تہٕ تِمو کٔرِتھ دِژ میڈِسن ویڈِسن، مگر زیادٕ رِلیٖف گوٚو نہٕ کینٛہہ، MRI تہِ کوٚر۔ تَمہِ پتہٕ یہِ حظ یہِ کٔرۍ تِمو انجیکشن آز برونٛہہ 15 دۄہ حظ کمرس منٛز۔ تِم ٲسۍ سٹیرایڈ؟ بیٚیہِ دوٚپ تِمو، جناب سر؟ تِم کیٛاہ انجیکشن ٲسۍ؟ تِمو کٔرۍ کمرس منٛز حظ، دوٚپُکھ تھوڑا گژھِ اَمہِ سۭتۍ گژھِ یہِ، اَتھ چھِ یہِ حظ یہِ، تِمو دَپیوکھ سرجری چھِ کَرٕنۍ، مگر چوٗنٛکہِ وٕنکیٚس چھُنہٕ یہِ آپشن کینٛہہ تہٕ فی الحال نیرن 2-3 رٮ۪تھ نیرن اَمہِ انجیکشن سۭتۍ نیرن حظ۔ تہٕ أسۍ چھِ وۄنۍ پریشان، أسۍ ما کرو مزیٖد کینٛہہ یہِ حظ یہِ پریکاشن اتھ بارس منٛز؟ وٕچھِو، اگر یِمن ڈسک پرابلم چھِ، تیٚلہِ چھُ، یِتھ پٲٹھۍ مےٚ ووٚن کہِ یِمن چھُ ویٖل چیر ایکسیس ضروٗری کرُن، کیازِ یِم ہٮ۪کن نہٕ پانہٕ یِتھ پٲٹھۍ پٔکِتھ کِہیٖنۍ۔ جناب۔ تۄہہِ توٚر میٲنۍ کتھ فِکرِ؟ تۄہہِ اگر یِم سۭتۍ چھُو، تۄہہِ چھُو تۄہہِ چھُو ویٖل چیر یوٗز کَرُن ییٚمہِ ساتہٕ تہِ تُہۍ حرم گژھان چھُو۔ اَتھ خٲطرٕ چھُ اِمپاٹنٹ کہِ ییٚمہِ ساتہٕ تُہۍ نٮ۪مازِ ہُنٛد ٹایم چھُ آسان، ییٚمہِ ساتہٕ تُہۍ حرم پاک گژھان چھُو، کیازِ کہِ تۄہہِ چھُو زٕ بس چھُو تُہۍ چینج کران۔ چھِ حظ ٹھیٖک؟ جناب۔ اگر تُہۍ زٕ بس چھِو کران، تہٕ ہر وقتہٕ چھُو تۄہہِ ویٖل چیر بسہِ منٛز کھالٕنۍ، تَمہِ پتہٕ چھُو تۄہہِ والٕنۍ۔ اس لیے چھُو تۄہہِ سُہ ٹایم چوٗز کرُن حرم گژھنہٕ خٲطرٕ، یُس نہٕ نٮ۪مازِ ہُنٛد ٹایم آسہِ کِہیٖنۍ۔ نٮ۪مازِ برونٛہہ اکھ گنٹہٕ چھُو تۄہہِ گژھُن، سو that تۄہہِ گژھیو نہٕ، یُس بس چھِ، تَمہِ ساتہٕ گژھیو نہٕ تۄہہِ، مطلب، زیادٕ کرٛاوڈِڈس منٛز چھُو تۄہہِ ویٖل چیر دھکم پیک گژھِ نہٕ کینٛہہ۔ آ، تہٕ بیٚیہِ چھُ یہِ کرُن کوٗشِش کہِ حرم چھُ، دۄیہِ لٹہِ چھُ حرم گژھُن، زیادٕ تر چھُ تۄہہِ کانسنٹریٹ کرُن، اگر یِم کمرسٕے منٛز چھِ نٮ۪ماز پران، تہٕ زنانہِ خٲطرٕ چھُ افضل یہِ تہِ۔ بیٚیہِ چھُ مین تۄہہِ فوکس تھاوُن حج خٲطرٕ، کیازِ کہِ وٕنکیٚنس چھُنو تۄہہِ ڈاکٹرن چھُنو تۄہہِ ووٚنمُت کہِ سرجری چھُ کرُن، تہٕ اگر سرجری چھُ کرُن تہٕ ییٚتہِ چھِنہٕ اوور ایٚگزرشن کرٕنۍ کِہیٖنۍ، کیازِ کہِ ییٚتہِ چھُو تۄہہِ مین فوکس چھُو تۄہہِ آن حج۔ حج وقتہٕ تہِ چھُ تۄہہِ ویٖل چیر یِمن کنٹِنیوسلی سۭتۍ تھاوٕنۍ۔ ٹھیٖک حظ۔ یہِ چھُ گۄڈٕنیتھٕے تھاوُن پلان حظ کٔرِتھ۔ جناب، شُکریہ حظ، شُکریہ سر۔ السلام علیکم۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام ورحمۃ اللہ۔ سر، مےٚ کیٛاہ حظ چھِ یِمو پرفیوٗمو سۭتۍ گژھان اکثر الرجی۔ کتھ سۭتۍ چھِ گژھان الرجی؟ ہیلو۔ یِم پرفیوٗمز چھِنہ آسان، مطلب، پرفیوٗم سۭتۍ چھِ الرجی گژھان، ٹھیٖک۔ تہٕ اتھ کیٛاہ دوا تھاوٕ بہٕ یوٗجوَل، یُتھ نہٕ مےٚ، نتہٕ چھِ مےٚ پرابلم گژھان زبردست پتہٕ امہِ سۭتۍ، مطلب، گژھان گۄڈٕ زُکام، پتہٕ چیسٹ گژھان زیادٕ اِنوالو۔ اتھ کیٛاہ تھاوٕ بہٕ دوا، یُس زن بہٕ کنٹِنیوٗ آسہٕ کھٮ۪وان، ییٚمہِ ساتہٕ بہٕ آسہٕ اتہِ، خاص کر آسان حرمہِ شریٖفس منٛز؟ وٕچھِو، اتھ چھُ گۄڈٕنیُکُے چیٖز کہِ ایلرجی چھُ ساروی کھۄتہٕ بیسٹ علاج کہِ یُس ایلرجن چھُ، ییٚمہِ سۭتۍ ایلرجی گژھان چھُ، سُہ چھُ ایوایڈ کرُن۔ سو یہِ چھُ گۄڈٕنیُک اکھ چیٖز۔ ایلرجی ہُنٛد گۄڈٕنیُک چیٖز چھُ کہِ پرفیوٗم چھُ ایوایڈ کرُن۔ اگر کانٛہہ تۄہہِ کمرس منٛز چھُ کانٛہہ یُس پرفیوٗم لگاوان چھُ یا اگر عطرٕ سۭتۍ تہِ چھُ گژھان، سُہ چھُ ایوایڈ کرُن۔ یہِ گوٚو اکھ چیٖز۔ دوٚیِم چیٖز گوٚو یہِ کہِ کینٛہہ اینٹی ایلرجِک چھِ یِوان، سپوز، اگر تُہۍ زُکام وغیرہ زیادٕ چھُو کران، تیٚلہِ چھُ اکھ دوا یِوان، تَتھ چھِ وَنان سنگیولر اور مونٹیلُکاسٹ چھُ یِوان، سُہ چھُ 10 مِلی گرام مونٹیلُکاسٹ آسان، یہِ چھُ مارنِنٛگَس منٛز کھیوٚن 10 مِلی گرامز۔ کُنہِ ساتہٕ چھُ مونٹیر یِوان کامبِنیشن لوراٹِڈیٖنَس سۭتۍ، سُہ تہِ ہیٚکِو تُہۍ یوٗز کٔرِتھ۔ اَمہِ سۭتۍ چھِ نیٚنٛدٕر تہِ نہٕ کھسہِ نہٕ کِہیٖنۍ، بیٚیہِ چھِ پاسِبِلِٹی کہِ اَمہِ سۭتۍ گژھِ نہٕ ایلرجی تہِ نہٕ کِہیٖنۍ۔ مگر مین یُس ٹرٛیٖٹمٮ۪نٛٹ کیٛاہ چھُ، پرٛیوٮ۪نشَن چھُ اَتھ منٛز، اَتھ منٛز چھُ ایوایڈ کَرُن ایکسپوجر ٹُو پٔرفیوٗمٕز۔ بیٚیہِ چھُ اَتھ منٛز سپوز اگر تۄہہِ نیزل کنجسشن چھُ گژھان، اَمہِ سۭتۍ چھُ تۄہہِ زیادٕ پوٚنٛد چھُ یِوان، مومیٹاسون اور فلوٹِکاسون، یِمو دۄیو منٛز، یِم چھِ سٹیرایڈ بیسڈ نیزل سپرے آسان، یہِ کریو تۄہہِ ہیلپ حظ انشاءاللہ۔ نمبر 2 چھُس بہٕ کھٮ۪وان حظ پیلگرِم، سُہ چھُنہ سُہ بلڈ تھِنر، تَتھ چھا پرٛسکرٛپشن سر تھاوٕنۍ سۭتۍ؟ تَتھ چھُنہٕ ضروٗرت کِہیٖنۍ، تَتھ چھُنہٕ ضروٗرت کانٛہہ پرٛسکرٛپشنٕچ کینٛہہ۔ شُکریہ، جزاک اللہ خیر۔ وعلیکم السلام ورحمۃ اللہ۔ ہاں، ڈاکٹر صٲب، عرض حظ چھُم، بہٕ حظ چھُس ایلرجی پیشنٹ، چیسٹ ایلرجی۔ مےٚ حظ چھُ ڈیسکاسٹ پٮ۪وان ڈیلی حظ کھیوٚن، یہِ کھٮ۪مہٕ حظ بہٕ تَتہِ تہِ، مونٹیلُکاسٹ۔ یہِ چھا مونٹیلُکاسٹ پلین کِنہٕ مونٹیلُکاسٹ سۭتۍ چھُ بیٚیہِ کینٛہہ؟ نہ حظ، ڈیسکاسٹ حظ چھُ تَتھ۔ اَتھ منٛز چھا، اَتھ أکِس دَواہَس منٛز چھا زٕ دَوا کِنہٕ اَکُے دَوا چھُ اَتھ منٛز؟ کیٛاہ حظ پَتہ، مےٚ نہ حظ چھُنہٕ سُہ وٕچھمُت کینٛہہ۔ اچھا، خٲر، اگر اَتھ منٛز یہِ کینٛہہ تہِ آسہِ، اگر مونٹیلُکاسٹ چھُ سۭتۍ، یہِ ہیٚکِو تُہۍ، یہِ أنِو تُہۍ سۭتۍ یور۔ ییٚتہِ تہِ ہیٚکِو تُہۍ یہِ کنٹِنیوٗ کٔرِتھ۔ ہیلو۔ ہاں، السلام علیکم۔ ہیلو، السلام علیکم۔ ڈاکٹر صٲب، مےٚ ؤنۍ تو حظ، مےٚ چھِ مِسِز، تٔمِس چھِ ہارٹ پیشنٹ حظ۔ تٔمِس چھُ پٮ۪وان حظ ایسٹرام کھیوٚن، وِنِکار، تہٕ بیٚیہِ چھُ کھٮ۪وان سُہ ٹارگیٹ حظ۔ ٹارسومایڈ۔ مےٚ ؤنۍ تو، تٔمِس چھُ پٮ۪وان ٹارسومایڈ کھیوٚن، تَمہِ سۭتۍ چھِ تٔمِس سُہ آب حظ واپس نیران، تٔمِس چھُ پٮ۪وان باتھ روٗم گژھُن تہٕ گژھُن۔ حجہِ کٮ۪ن دوران یا مکس منٛز کمہِ وقتہٕ کھیٚیہِ سُہ؟ تٔمِس چھُ پٮ۪وان تقریٖباً 4-5 گٲنٛٹن حظ یہِ واپس یہِ واٹر کڑُن۔ تۄہہِ آسِوٕ پتہ حظ۔ یِمن کیٛاہ چھُ ڈایگنوسِس، کیٛاہ چھُ؟ یِمن چھا برونٛہہ زانٛہہ ہارٹ اٹیک گوٚمُت؟ اے فِب حظ چھُ یِمن، ایٹریل فِبرِلیشن۔ یِمن چھِ ایٹریل فِبرِلیشن۔ گوٚو یِمن چھا انڈرلاینگ، یِمن چھا رومیٹک ہارٹ ڈِزیٖز؟ نہ حظ، بس تَتھ چھُ اے فِب، تَتھ چھُنہٕ کِہیٖنۍ حظ، باقٕے چھُنہٕ یِمن کٕہٕنۍ حظ۔ تہٕ وۄنۍ چھِ یِم کھٮ۪وان حظ تَتھ ایسٹرام چھِ کھٮ۪وان، وِنِکار چھِ کھٮ۪وان، بیٚیہِ چھِ یِم ٹارسومایڈ کھٮ۪وان تاکہِ سُہ آب کَڑنہٕ خٲطرٕ۔ بیٚیہِ چھِ INR test کَران حظ۔ اَہَن حظ، 15 ڈیز۔ 15 ڈیز۔ کوٗتاہ چھُ یِمن INR روزان ویسے؟ 2.16۔ 2.16، یہِ حظ بِٹویٖن روزان۔ کُنہِ وِزِ 3 پوینٹ گژھان، علاوٕ گژھان کُنہِ وِزِ۔ تُہُنٛد سوال چھُ یہِ کہِ یِم کر کھٮ۪ن ٹارسمایڈ؟ بِلکُل حظ، کَمہِ ساتہٕ کھٮ۪ن تاکہِ یِمن خٲطرٕ گژھِ سُہ کنوینینٹ روزِ یِمن خٲطرٕ، کیازِ یِمن چھُ باتھ روٗم ٹُو باتھ روٗم گژھُن۔ وٕچھِو، ییٚتہِ ییٚمہِ ساتہٕ اِنسان فجر نٮ۪ماز پَران چھُ، اِن کیس فجر چھُو تُہۍ حرم شریٖفَس منٛز پَران، تَمہِ پَتہٕ ییٚمہِ ساتہٕ تُہۍ واپَس یِوان چھُو، تُہۍ چھُو برٛیک فاسٹ کَران، تَمہِ پَتہٕ چھُو شۄنٛگان۔ تہٕ شۄنٛگِتھ ییٚمہِ ساتہٕ وۄتھان چھُو، مطلب، it is around ظہر ٹایم، سپوز 11 بجے چھُ، 11 بجے چھُ بہتر وقت یِم کھٮ۪ن تَمہِ ساتہٕ ٹارسمایڈ۔ کیازِ یِمن پزِ نہٕ، سپوز یِم چھِ ٹارسمایڈ کھٮ۪وان، یِمن پزِ ایوایڈ کرُن، یِم گژھن ظہر پرٕنۍ پننِسٕے ہوٹلس منٛز، یِم گژھن عصر پرٕنۍ پننِسٕے ہوٹلس منٛز۔ کیازِ تتھ دوران منٛز اگر یِمن پیٚیہِ باتھ روٗم گژھُن تہٕ یِمن گژھِ حرم، گژھِ یِمن پرابلم۔ سو 11 بجے چھُ better time to take torsemide. ٹھیٖک حظ چھُ ڈاکٹر صٲب۔ اَدٕ حظ۔ کٔژَن دۄہَن کیٛاہ چھُو تُہۍ کران حظ یہِ رِکمنڈ حظ؟ حج کٮ۪ن تَمہِ وقتہٕ تہِ چھُ ٹارسمایڈ چھُنہٕ ترٛاوُن کِہیٖنۍ، کیازِ کہِ اِن کیس اگر یِم ٹارسمایڈ سٹاپ چھِ کران، یِمن آسہِ تَمے ساتہٕ شاہ کھسان زیادٕ، یِمن آسہِ واٹر ایکیومُلیشن گژھان اِن the chest. بِلکُل حظ، یِمن چھِ سُہ ٹٔرجِڈِٹی پتہٕ گژھان باڈی منٛز حظ۔ آ، نہ، اس لیے چھُ یِمن، نہ، اس لیے چھُ یِمن ٹارسمایڈ کنٹِنیو کرُن، چاہے حجُک ٹایم آسہِ، یِمن چھُ ٹارسمایڈ چھُ یِمن کنٹِنیو کرُن۔ ٹھیٖک حظ۔ آ۔ ہیلو، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ جناب، I am a diabetic patient. I am on human insulin 30/70. My question is, sir, how I can carry this insulin there? Insulin چھُ یِوان، یہِ چھُ تۄہہِ کٲنٛسہِ تہِ میڈیکل شاپس پٮ۪ٹھ چھُ انسولین آسان۔ So there is a proper way of storage of insulin and there is a proper way of transportation. There is a proper way of transportation. یِم چھِ واریاہ لٹہِ چھِ، کیازِ کہِ تۄہہِ چھُو ڈائریکٹ فلائٹ، تُہنٛز فلائٹ چھِ directly from Srinagar to Jeddah. چھِ حظ؟ اوکے۔ سو یہِ چھَنہٕ، مطلب، it is not a long duration of flight. Flight چھِ آف 4-5 گھنٹہٕ فلائٹ۔ یہِ چھُ یوٗجولی تِم آیس بیگ، یِم چھِ تۄہہِ دُکان وٲلِس سۭتۍ کَتھ کَرٕنۍ، how do they store insulin. آز کل چھِ تِم آیس بیگس یِوان، تِمن آیس بیگن منٛز، تِم چھِ پلاسٹک آسان، أنٛدرٕ چھُ آیس آسان، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ انسولین تھٲیِتھ، تَمہِ سۭتۍ گژھِ اَمِچ شیلف لایف بَڑِ۔ اِن کیس اگر تۄہہِ، مطلب، باسان چھُو یہِ کہِ insulin is available here also. So there is not a problem. تُہۍ کۭژاہ وایل، کٔژ پین چھُو تۄہہِ کنزیوٗم گژھان پر منتھ؟ مےٚ چھِ سر، میں ایک مہینے میں ہو جائیں گے سر مجھے منیمم تھری۔ So تین cartridges, it should not bother you. اگر تو آپ کو یہ، جیسے میں نے بولا کہ how, کسی فارمیسی سے آپ بات کریں، کسی دوائی والے سے بات کریں، وہ آپ کو پرووائڈ کریں گے وہ آئس۔ سر، آئس بیگ تو ملتا ہے۔ سر، آئس بیگ تو، میرا کوسچن ہے، should I carry in the luggage with this ice bag? You can carry in the luggage also, or you can carry in your handbag also. That is not a problem. They will allow me? They will allow you, yes. Right. Okay, sir. Thank you. Okay, welcome. السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ۔ ہاں جناب، میں نے آپ سے نا ابھی کوسچن پوچھا تھا یہ کہ مما میٹفارمن کھاتی ہے میری اور وہ سوچ رہی تھی کہ وہاں چھوڑیں گی وہ، لیکن پھر ڈسٹربنس آئی تھی پیچھے سے، آپ نے پھر شاید کٹ شارٹ کیا تھا کوسچن۔ نہیں، نہیں، میں نے آپ کو بولا تھا ان کا کریٹنین لیول ٹھیک ہے، ان کا کریٹنین لیول ٹھیک ہے؟ ہاں، کریٹنین لیول ان کا ٹھیک ہے، ہاں جی۔ بس ٹھیک ہے، she can continue metformin. Metformin ایسی کوئی دوائی نہیں ہے جو بہت زیادہ بلڈ شوگر کو ڈاؤن کریں گی۔ She can continue on metformin. Continue کر سکتے۔ Thank you so much, thank you. Welcome. السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ۔ حضور، مےٚ حظ اوس عرض یہِ چیٖز کہِ اگر أسۍ حرمہِ پاکس منٛز گژھو نا، انشاء اللہ تعالیٰ، أسۍ اگر ORS تہِ نِمو زیادٕ، بیٚیہِ چٮ۪مو زمزم تہِ زیادٕ، پتہٕ چھِنہ اَسہِ یوٗرینٕچ تھوڑا بہت پرابلم گژھان۔ بہٕ چھُس ڈایبِٹِک حظ، آفٹر 2 or 3 hours چھِ واش روٗم پٮ۪وان حظ ضروٗری یوٗز کرُن۔ تَتھ منٛز کیٛاہ ہیٚکہِ کرُن اَسہِ؟ وٕچھِو، اکھ چیٖز چھُ یہِ کہِ، مطلب، مےٚ چھُ پتہ، سپوز تُہۍ چھِو حرم گژھان اینڈ کوٗشِش کرٕنۍ حرم گژھنہٕ برونٛہہ چھَنہٕ تیٖژاہ ترٛیش تَمہِ ساتہٕ کنزیوٗم کرٕنۍ کینٛہہ۔ اچھا، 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 اچھا۔ اگر تُہۍ حرمس منٛز تہِ چھِو، it is not necessary کہِ یہِ چھُ مینڈیٹری، تۄہہِ چھُو زمزم ضروٗری چیوٚن ییٚتہِ۔ ییٚمہِ ساتہٕ تُہۍ حرمہٕ پٮ۪ٹھ ییٚمہِ ساتہٕ تُہۍ واپس یِوان چھِو، اہن حظ۔ ییٚمہِ ساتہٕ حرمہٕ پٮ۪ٹھ واپس چھُ پننِس کمرس منٛز ییٚمہِ ساتہٕ یِوان، تَمہِ ساتہٕ رائٹ، رائٹ سر۔ اس وقت آپ آرام سے زمزم بھی پیئیں، ORS بھی پیئیں، تو کوئی پرابلم نہیں ہے۔ Right, right. گوٚو نا، مطلب، تیٚلہِ چھِ اَسہِ ییٚمہِ ساتہٕ أسۍ عزیزیہ پٮ۪ٹھ نیرو، تَمہِ پَتہٕ ییٖتِس کالَس اَتہِ چھِ، تیٖتِس کالَس چھِ اَسہِ کَرُن احتیاطٕے، کَم چیوٚن۔ ORS تہِ کَم نیُن تہٕ ترٛیش تہِ، مطلب، زمزم تہِ کَم چیوٚن۔ اسی لیے میں آپ کو بول رہا ہوں نا کہ دیکھیں، آپ کا جو روم ہے، آپ کا روم ایئر کنڈیشنڈ ہے، آپ کی بسز ایئر کنڈیشنڈ ہے، حرم بہت زیادہ ایئر کنڈیشن، تو آپ گرمی سے اتنا زیادہ نہیں ڈریں۔ تو it is a psychological, زیادہ وہاں ایک ڈر بیٹھا ہے کہ یہاں بہت زیادہ گرمی ہے۔ گرمی ہے، لیکن پریکاشنز اگر آپ لیں گے، تو انشاءاللہ، انشاءاللہ، ٹھیک ہوگا سب کچھ۔ چلو، چلو، جزاک اللہ، جزاک اللہ۔ Thank you, sir, thank you. Welcome. جزاک اللہ استاد، جزاک اللہ سر۔ بیٚیہِ کانٛہہ ایڈوایس سر نیران؟ بس ایڈوایس کیٛاہ، تُہۍ کٔرِو دۄیہِ خٲر اَسہِ خٲطرٕ تہِ تہٕ أسۍ تہِ کَرو تۄہہِ خٲطرٕ دۄیہِ خٲر، بیٚیہِ کیٛاہ چھُ۔ تۄہہِ کوٚروٕ اوٚتتھ تام سر عرض کہِ تۄہہِ فرمایو کہِ تُہُنٛد نمبر ہیٚکہِ ایویلیبل روٗزِتھ۔ کہِ، آ، میون نمبر حظ؟ اہن حظ، بہٕ کرٕ شِیر گرُپس منٛز تیٚلہِ یِمن سۭتۍ۔ You can share my number and with the instruction کہِ اگر کٲنٛسہِ تہِ سپوز کانٛہہ چیٖز آسہِ، پرٛژھُن آسہِ، تیُتھ کانٛہہ چیٖز، they can call me. اگر نہٕ کنیکٹ چھُ گژھان کِہیٖنۍ، they can WhatsApp me in a voice message. بہٕ کرٕ یِمن تَمہِ پتہٕ واپس یورٕ کال۔ جزاک اللہ۔ My phone is always available. Thank you so much, sir. جزاک اللہ خیر، اللہ تعالیٰ تھٲوِن سلامت۔ شُکریہ تُہُنٛد واریاہ۔ بیٚیہِ سارنٕے پارٹِسِپینٹن ہُنٛد شُکریہ یِمو جوین کوٚر۔ Thank you, sir. السلام علیکم۔ Thank you very.